محمد رسول الله، صلى الله تعالى عليك وبارك وسلم وعلى أصولك طيبين وفروعك طاهرين وتابعيهم أبدا واجعلنا منهم يا رسول الله. الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله. قال الله تبارك وتعالى في كلامه القديم والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الله ولي الذين آمنوا يخرجهم من الظلمات إلى النور. وقال النبي صلى الله عليه وسلم: اتقوا فراسة المؤمن فإنه ينظر بنور الله. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. پٔرِو سٲری عقیدت و احترام سان بآواز بلند محبت سان، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نبي الله، وعلى آلك وأصحابك يا سيدي، يا سيدي، يا سيدي، يا حبيبي، يا طبيبي، يا مكي، يا مدني، يا رسول الله. صلى الله على حبيبه محمد وآله وسلم. آمنت بالله، صدق الله المولانا العظيم، وصدق رسوله النبي الأمين المكين الرؤوف الرحيم، والحمد لله رب العالمين. اولیاء سٲری، اولیاء سٲری نوٗرِ نوٗرانَے، پوٗرٕ سامانَے گژھ تہٕ وٕچھان، ہورٕ چھُم سایس یِہُنٛد دامانَے، چھُس نِشانَے الا اللہ، فدا بہٕ چھُس ہر آستانَے۔ فدا بہٕ چھُس ہر آستانَے، ہٲدی ہُدا یِمَے آے، مُدا چاوتم یِہوٚے پیمانَے، چھُس نِشانَے الا اللہ۔ كنت كنزا آوے جلوٕ مارا اندراوے، كنت كنزا یار گژھٕ ہا دیوانہٕ نحن اقرب با، یار گژھٕ ہا دیوانہٕ۔ آشکارا درٛاو صورتن منٛز ژاوے، آشکارا درٛاو، ہاں ہاں، آشکارا درٛاو صورتن منٛز ژاوے، چھُس محمد ناوے، یار گژھٕ ہا دیوانہٕ، چھُس محمد ناوے، ہاں ہاں، چھُس محمد، ہاں ہاں، چھُس محمد ناوے، یار گژھٕ ہا دیوانہٕ، یار سٕنٛدِ نوٗرٕ سر منگو کوہ طور، یار سٕنٛدِ نوٗرٕ سر منگو کوہ طور، دوٗر نظر یار گژھٕ ہا دیوانہٕ، دوٗر نظر یار گژھٕ وَیے، چھُس محمد ناوے، ہاں ہاں، چھُس محمد ناوے، واہ واہ، چھُس محمد ناوے، چھُس محمد ناوے، ہاں ہاں، چھُس محمد ناوے، چھُس محمد ناوے، یار گژھٕ ہا دیوانہٕ، آشکارا درٛاوے صورتن منٛز۔ ہاں، یار سٕنٛدِ باغے رنگ رنگ چھِ میوے، یار سٕنٛدِ باغے رنگ رنگ چھِ میوے، تس رُسنہٕ میوے، یار گژھٕ ہا دیوانہٕ، تس رُسنہٕ میوے، ہاں ہاں، تس رُسنہٕ میوے، ہاں، تس رُسنہٕ میوے، یار گژھٕ ہا دیوانہٕ، چھُس محمد ناوے، یار وَیے۔ مُتُس مجنوٗن آوے، لٲلہِ ہٕنٛزِ چاوے۔ مُتُس مجنوٗن آوے، لٲلہِ ہٕنٛزِ چاوے۔ زِندٕ سُہ قبرِ ژاوے، ہے یار گژھہو دیوَے، زِندٕ سُہ قبرِ ژاوَے۔ یار گژھہو دیوَے، چھُس محمد ناوَے۔ ؤنِو چھُس محمد ناوَے، ہاں ہاں چھُس محمد ناوَے۔ یار گژھہو، ہاں ژٕ گژھ دُعاوَے، میانہِ وَن تس گرٛاوَے۔ ہاں ژٕ گژھ دُعاوَے، ہاں ہاں ژٕ گژھ دُعاوَے، میانہِ وَن تس گرٛاوَے، میانہِ وَن تس گرٛاوَے، میانہِ وَن تس گرٛاوَے۔ ہاں ژٕ گژھ دُعاوَے، ہاں ژٕ گژھ دُعاوَے، میانہِ وَن تس گرٛاوَے۔ سیٖنہٕ مٕژرِ تھاوَے، یار گژھہو دیوَے۔ سیٖنہٕ مٕژرِ تھاوَے، یار گژھہو دیوَے، چھُس محمد ناوَے۔ یار گژھہو دیوَے، چھُس محمد ناوَے۔ یار گژھ وَے حُبیَس کیٛاہ چارے، دُد سُہ عشق نارے۔ حُبیَس کیٛاہ چارے، دُد سُہ عشق نارے۔ لوٚگ نہٕ اتھ کانٛہہ چارے، لوٚگ نہٕ اتھ کانٛہہ چارے۔ ہاو تس دیٖدارے، یار گژھہو دیوَے۔ ہاو اسہِ دیٖدارے، ہاو اسہِ دیٖدارے، ہاو اسہِ دیٖدارے۔ یار گژھہو دیوَے، آشکارا گرٛاوَے، صوٗرتن منٛز ژاوَے، آشکارا درٛاوَے، صوٗرتن منٛز ژاوَے۔ چھُس محمد ناوَے، یار گژھہو دیوَے۔ چھُس محمد ناوَے، یار گژھہو دیوَے۔ الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا إننا آمنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. پروردگار عالمین، سون سمُن کر قبول۔ مولا، سون جمع گژھُن قبول۔ مولا، سون پرُن کر قبول۔ خدایا، اسہِ دِ حق وننُک توفیق۔ یا اللہ، حق بوزنُک توفیق، حقس پٮ۪ٹھ دِ عمل کرنُک توفیق۔ اے خدایا، یتھ جماعتس منٛز یس یہِ حاجت تس روا۔ یا اللہ، حٲضرن ہٕنٛدۍ حاجت روا۔ یا اللہ، سٲنۍ حاجت روا۔ یِمو محبو مخلصو منٛز مےٚ سوال دعا مٹہِ تھوٚمُت، یا اللہ، تِہنٛدۍ حاجت روا۔ کریم خدایا، بیمارن شفا، از بیمارن شفا، کلی جزوی تمام مرضن کر شفا، ہسپتال کٮ۪ن بیمارن شفا، یِم سانیو محبو مخلصو اوشناو یارو ہمسایو دوستو یارو منٛز بیمار تِمن کر شفا۔ یا اللہ، تمام خلقہٕ کٮ۪ن ملکہٕ کٮ۪ن بیمارن شفا۔ وشفاعت لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالی علیک وبارک وسلم وعلی اصولک طیبین وفروعک طاہرین وتابعیہم ابدا واجعلنا منہم یا رسول اللہ۔ اللہ رب العزت سٕنٛدِ توفیق سۭتۍ، تٔمۍ سٕنٛدِ محض فضل و کرم سۭتۍ، تٔمۍ سٕنٛدِ یژھنہٕ سۭتۍ گٔے أسۍ یتھ محفل اولیاء اللہ، ذکر اولیاء اللہ ہٕنٛدِس یتھ محفلہِ منٛز جمع۔ شکر تہٕ ثنا ٲسِن بے حد لا تعداد حمد و ثنا ٲسِن تس پروردگار عالمینس کُن، یُس وحدہ لا شریک چھُ، ذاتس اندر، صفاتن اندر، افعالن اندر، اسماءن اندر، پننِس کل قدرتس اندر۔ ییٚمۍ پروردگار عالمینن سانٮ۪ن دِلن منٛز پننٮ۪ن محبوبن ہُنٛد محبت کوٚر پٲدٕ، اسہِ دیُتُن تِہُنٛد ذِکر فِکر کرنُک توفیق، تِہنٛزِ وتہِ پٮ۪ٹھ پکنُک دیُتُن توفیق۔ بیٚیہِ ٲسِن لاتعداد افضل الصلاۃ والسلامن ہٕنٛز ڈٲلۍ بر ذات اقدس تاجدار کائنات فخر موجودات جناب حضرت احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وعلیٰ آلہ وصحبہ وسلم، یِہنٛدِس دامانس سۭتۍ أسۍ وابستہٕ چھِ، یِہنٛدۍ أسۍ داغدار، وفادار، جان نثار اُمتی چھِ۔ اللہ رب العزت کٔرِن اَسہِ ییٚتہِ تہِ، وَتہِ تہِ، تَتہِ تہِ تِہنٛدِس شفاعتس، عنایتس، دیٖدارس اُمیدوار۔ بعد از حمد و ثنا، درود و سلام، ییٚتٮ۪تھ چھِ یہِ نشست یۄس منعقد چھِ کرنہٕ آمٕژ حضرات اولیاء کاملینن ہٕنٛدِس ذِکرس پٮ۪ٹھ، تِہنٛدِس یادس اندر بالعموم تہٕ سۭتۍ سۭتۍ بالخصوص چھُ یہِ محفل منسوب آمٕژ تھاونہٕ پیٖرِ پیٖران میٖرا محی الدیٖن قطبِ ربانی غوثِ صمدانی شہبازِ لامکانی جناب شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ سٕنٛدِ ذاتس سۭتۍ۔ اللہ رب العالمین کٔرِن اسہِ یِہنٛدٮ۪ن ظٲہری، بٲطنی، نوٗرٲنی، عرفٲنی، روحٲنی، جسمٲنی، علمی، عملی فیوضاتن، برکاتن، انواراتن، انعاماتن، دیدارن وۄمیدوار۔ گۄڈنِچ کتھ یۄس بہٕ یتھ محفلہِ منٛز تۄہہِ گوش گُزار کرٕ، تُہۍ تھٲیِو پننٮ۪ن یِمن سیٖنن منٛز یِم کتھٕ جمع تہٕ موبایل تھٲیِو بنٛد سٲری۔ مےٚ چھِنہٕ یِم چیٖز پسنٛد، بہٕ چھُس نہٕ یِم چیٖز پسنٛد کران کینٛہہ۔ دیٖن رٔٹِو تِتھٲے پٲٹھۍ، یِتھ پٲٹھۍ پرٛانیو بُزرگو پننٮ۪ن سیٖنن منٛز سیٖنہٕ بہ سیٖنہٕ للنوو۔ یہِ بنیومُت چھُ از نوٚو سُہ فیشن۔ بہٕ چھُس نہٕ یہِ فیس بُک ویس بُک، مےٚ چھُس نہٕ اتھ سۭتۍ مطلب، یہِ چھُنہٕ مےٚ پسنٛدٕے چھُم نہٕ۔ یہِ چھُ پنٕنۍ پنٕنۍ پسنٛد چھِنہ۔ کٲنٛسہِ چھُنہٕ آسان کانٛہہ چیٖز پسنٛد۔ مےٚ چھی نہٕ یِم چیٖز، موبایل پسنٛد، شوٗٹِنٛگ، ویٖڈیو۔ ہاں، اگر ہُہ کانٛہہ رٕژِ نیتہِ ہُہ بوٚڑ کیمرہ تھایہِ برونٛٹھ کنہِ، پتہٕ وٕچھن گرن منٛز رٕژِ نیتہِ۔ یہِ چھُ کیٛاہ تام فٲشنا ہیوٗ، بیٚیہِ چھُ سورُے محفل آسان أتھۍ کُنُے وٕچھان یِمن، یِم چھِ آسان أتھۍ کُنُے، مےٚ کُن چھُنہٕ آسان، مطلب عٲلمس کُن چھُنہٕ آسان، پرن وٲلِس کُن چھُ آسان دھیانٕے۔ یہِ أسۍ ونو، یہِ ونان ٲسِو، تہِ ٲسِو سیٖنن منٛز جمع کران۔ تۄہہِ لوگوُ موبایلن منٛز جمع کرُن، سیٖنو منٛز کوٚڑوُ یہِ نٮ۪بر۔ اَسہِ چھِ یِتی یِتی لۄکٕٹۍ دارالشفاہس منٛز بچہِ، تِمن چھِ 30 30 سپارٕ جمع قرآنِ مجیٖد سیٖنن منٛز۔ تِمن چھِ 2000، 3000، 2200، 5500، 8800، 9900 حدیث سیٖنن منٛز۔ تِمن چھِ ساس ساس نعت سیٖنن منٛز یاد۔ تِتھے کٔنۍ کٔرِو عادت۔ یہِ چھُ بنان عادت اتھ نفسس، اتھ پتہٕ بنان وجوٗدس عادت۔ بنو موبایلُک عٲدی یہِ وجوٗد، یہِ چھُ بنان پتہٕ موبایلُک عٲدی۔ اتھ چھُ وایرس گژھان، پتہٕ چھُ کُنہِ ساتہٕ یہِ وٕڈان سورُے۔ سیٖنہٕ چھُ سُہ، ییٚتہِ الم نشرح لک صدرک منٛگہِ خۄدایس، اتھ چھُنہٕ وایرس گژھان کینٛہہ، صرف گژھِ نہٕ انسان کانٛہہ بوٚڑ گۄناہ کرُن، سُے چھُ تتھ وایرس۔ یِم چھِ پنٕنۍ، مطلب، یہِ چھُ پنُن، کیٛاہ ونو تتھ، ذوق۔ مےٚ چھِنہٕ یِم چیٖز پسنٛد کینٛہہ۔ تۄہہِ چھُو کُنہِ ذوقہٕ تُلان تہٕ مگر مےٚ چھِنہٕ پسنٛد۔ بہٕ چھُس یژھان تُہۍ تھٲیِو یہِ بہٕ ونہٕ پننٮ۪ن سیٖنن منٛز، پننٮ۪ن دِلن منٛز۔ بیٚیہِ تھٲیِو تِتھ پٲٹھۍ کہِ تِتھ پٲٹھۍ کٔرِو اتھ دِلس منٛز، سیٖنس منٛز جاے اتھ کلامس، اتھ ذِکرس، اتھ فِکرس، یُتھ یہِ برابر روزِ محشرس تام، امِچ دگ روزِ موجوٗد۔ دھیان چھُوا مےٚ کُن؟ امہِ سۭتۍ چھُنہ یہِ، مطلب، دھیان ڈلان۔ ییٚلہِ یُکُنُے روٗد، باہِش گاہے یَس پتہٕ مٔنٛزۍ ہُتہِ، مٔنٛزۍ گژھِ یہِ تہِ۔ یہِ چھُ پنٕنۍ، مطلب، پسنٛد، مےٚ چھِ یِم چیٖز پسنٛد۔ بہٕ چھُس، مطلب، مانان نِو ٹیکنالوجی، مگر سُہ گوٚژھ اکھ کیمرہ آسُن ہُتٮ۪تھ، سُہ روزِ اکھ نفرا تَس سۭتۍ۔ سٲرٕے مٔشیٖد چھِ آسان یِتھ پٲٹھۍ، خاص کر یِم لۄکٕٹۍ لۄکٕٹۍ أزِکۍ یِم لونڈٕ چھِ آسان یِتھ پٲٹھۍ۔ وۄنۍ چھا یِم میون بوزان کِنہٕ یِم چھِ ہُتھ کُن آسان نظرِ، یہِ کوٚت ووت، میسیج ما آیَس، ہُہ ما گوس، یہِ ما گوس۔ لہذا یہِ چھُ مےٚ باسان میون، مطلب، مےٚ چھُنہٕ پسنٛد، کسی کو پسند ہو، وہ دیگر سوال ہے۔ بہٕ چھُس تُلنہٕ دِوان ریٖل، تِژھ کَتھ چھَنہٕ کینٛہہ۔ البتہ یِم سٲری مسجد روزان أتھۍ سۭتۍ آوٕر، بَنیومُت چھُ پرٛٮ۪تھ کُنہِ مسجدَس منٛز فیشن یہِ۔ پَتہٕ دَپہٕ ہا، اَمہِ سۭتۍ چھُ پَتہٕ یِمَن کینٛہہ گژھان۔ یۄس کَتھ دِلَس تَرِ، سۄے چھِ پَنٕنۍ۔ یۄس کَتھ سیٖنَس تَرِ، سۄ چھِ پَنٕنۍ۔ سۄ تَرِ نہٕ موبایلہٕ کہِ ذٔریعہٕ کینٛہہ۔ یہِ چھُ کٲنٛسہِ ہِنٛزِ زیوِ منٛز اثر آسان، یہِ چھُ اَمہِ زیوِ سۭتۍ تَران۔ مےٚ چھُ سُہ اثر کٔرِن اللہ تعالیٰ پٲدٕ اَسہِ تہِ۔ اثر مٔنٛگِو خۄدایَس، سیٖنہٕ کُشاد مٔنٛگِو خۄدایَس، دِل کُشاد۔ یہِ گٔے یہِ نِو ٹیکنالوجی، یہِ گٔے دُنیا خٲطرٕ کرُن استعمال، دیٖنہٕ خٲطرٕ گوٚو دِل کرُن استعمال، سیٖنہٕ کرُن استعمال۔ قرآنِ مجیٖد خٲطرٕ گوٚو دِل کرُن استعمال، سیٖنہٕ کرُن استعمال۔ قرآنِ مجیٖد خٲطرٕ گوٚو خۄدایَس منٛگُن، الم نشرح لک صدرک ووضعنا عنک وزرک الذی انقض ظہرک۔ سیٖنہٕ، پروردگارا میون سیٖنہٕ۔ قرآنِ مجیٖد خٲطرٕ گوٚو خۄدایَس منٛگُن، رب اشرح لی صدری ویسر لی امری۔ رب اشرح لی صدری۔ خۄدایا میون سیٖنہٕ مٕژراو۔ اتھ منٛز بر تہٕ پنُن کلام، اتھ منٛز بر تہٕ پنٕنۍ معرفت، اتھ منٛز بر تہٕ پنُن محبت، اتھ منٛز بر تہٕ ایٖمانُک نوٗر، اتھ منٛز بر تہٕ مےٚ یاداش، اتھ منٛز بر تہٕ قوت حافظہ، اتھ منٛز بر تہٕ مےٚ پروردگارا تقوی، اتھ منٛز بر تہٕ علم، اتھ منٛز بر تہٕ عمل۔ بلا وایرس۔ آمدم بر سرِ مطلب۔ تۄہہِ ما کھوٚتوٕ شرارت؟ تھٲیِو ساروی ؤٹِتھ یِم، تھٲیِو مےٚ کُن دھیان۔ سُہ برونٛٹھ کنہِ چھُ مےٚ چلان، مےٚ چھُنہٕ یہِ تہِ پسنٛد کِہیٖنۍ۔ اگر بنٛد کٔرِو۔ مےٚ چھُنہٕ پسنٛدٕے۔ اگر نہٕ دِل آزٲردی گژھِ تۄہہِ، تیٚلہِ۔ اگر نہٕ یہِ ضروٗری چھُ ییٚمہِ محفِلہِ خٲطرٕ، تہٕ تیٚلہِ تھٲیِو۔ نہ، باقٕے کوٚرا بنٛد؟ ؤنِو اَکہِ لَٹہِ سٲری سبحان اللہ۔ اولیاہن ہُنٛد ذِکِر کرُن، یِہٕنٛز یاد مناوٕنۍ، یہِ چھُ دستوٗرِ قرآن۔ تۄہہِ توٚر نہٕ شاید لفظ فِکرِ۔ ؤنِو سٲری، کیٛاہ چھُ؟ قرآنِ مجیدس منٛز چھِ اولیاہن ہٕنٛز ذِکِر۔ اولیاہن ہٕنٛز ذِکِر کرٕنۍ چھےٚ سُنتِ الٰہی۔ پروردگارِ عالمیٖنن چھِ جایہِ جایہِ مُختٔلِف مقاماتن پٮ۪ٹھ اولیاہن ہٕنٛز ذِکِر کٔرمٕژ۔ اولیاہن ہٕنٛز ذِکِر کرٕنۍ چھِ سُنتِ محمد رسول اللہ۔ مسجد نبوی کِس ممبرس پٮ۪ٹھ چھِ حضوٗرو اولیاہن ہٕنٛز ذِکِر کٔرمٕژ۔ حدیثن ہٕنٛز کِتاب چھِ بٔرۍ بٔرۍ۔ عجیٖب کتھ چھِ، آز چھِنہٕ دِوان مسجدن منٛز کرنَے، دستگیٖر صٲبُن ناو ہٮ۪نَے، غوث پاک سُنٛد ناو ہٮ۪نَے۔ اتہِ ہسا چھُنہٕ خۄدایس ورٲے کٲنٛسہِ ہُنٛد ناو ہیوٚنُے۔ حدیثن ہٕنٛز کِتاب چھِ گواہ، حضوٗر ٲسۍ مسجد نبویس منٛز اولیاہن ہُنٛد ذِکِر کران۔ مسجدن منٛز، مسجد نبویس منٛز پانہٕ۔ تۄہہِ چھُو نا پٔرمٕتۍ تِم حدیث؟ بوٗزمُت چھُو نا تِم؟ یہِ پیوٚو مےٚ تۄہہِ یاد۔ صحابہٕ ٲسۍ ذِکِر کران اولیاہن۔ خۄدِ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ مسجد نبوی کِس ممبرس پٮ۪ٹھ اولیاہن ہٕنٛدۍ اوصاف بیان کران، اولیاہن ہٕنٛز تعریف بیان کران، اولیاہن ہُنٛد وعظ کران، نصیحت کران، اولیاء کیٛاہ گٔے، اولیاہن ہُنٛد طریٖقہٕ کیٛاہ اوس، اولیاء کم گٔے، اولیاہن ہُنٛد مقام کیٛاہ چھُ، درجات کیٛاہ چھِ۔ حضوٗرو چھُ من جملہٕ کوٚرمُت۔ شاباش، حضوٗرو چھُ۔ أسۍ چھِ آز الحمدللہ الگ الگ سیرت ؤلین ہٕنٛز بیان کران۔ ییٚمۍ سُنٛد عُرس آسہِ، تٔمۍ سُنٛد، یِتھ کٔنۍ آز چھِ چلان ایام ربیع الثانی، آز چھِ یتھ رٮ۪تس منٛز اکثر جاین، مختلف مقاماتن پٮ۪ٹھ، مختلف خانقاہن منٛز، مختلف مساجدن منٛز یِوان یاد کرنہٕ حضرت پیٖرِ پیٖرا میٖرا محی الدین شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ، تِکیازِ تتھ رٮ۪تس اندر چھُ تِہُنٛد عُرس یِوان مناونہٕ، یاد یِوان مناونہٕ تہٕ تِہنٛز یاد یِوان تازٕ کرنہٕ۔ حالانکہ اسہِ چھِ اولیاء ہمیشہِ یاد۔ مےٚ کُن چھا دھیان؟ اور حدیث چھُ گواہ۔ وۄنۍ یُس یہِ ذِکرِ اولیاء کرِ، تٔمِس کیٛاہ چھُ؟ اکھ گوٚو ہُپٲرۍ یہِ سُنتِ، اللہ تعالیٰ ہن چھُ کوٚرمُت قرآنِ مجیدس منٛز اولیاہن ہُنٛد ذِکِر۔ قرآنِ مجیدس منٛز چھُ اولیاہن ہُنٛد ذِکِر۔ مسجد نبویس منٛز چھُ پانہٕ کوٚرمُت رسول کریمو اولیاہن ہُنٛد ذِکِر صلی اللہ علیہ وسلم۔ اور اسہِ فرمووُکھ، "ذکر الصالحین کفارۃ للذنوب"، یُس تۄہہِ منٛز کرِ صالحینن ہُنٛد ذِکِر، تٔمِس گژھن گۄناہ نامۂ اعمال منٛز غٲبٕے۔ کفارُک مطلب، کفارٕ چھُ عدلے کا بدلہ، مےٚ کوٚر تٲویٖلی معنی۔ تٔمِس گژھِ گۄناہن مغفرت، تٔمِس بنہِ گۄناہن ہُنٛد کفارٕ اولیاہن ہُنٛد ذِکِر کرُن، اولیاہن ہٕنٛز یاد کرٕنۍ، اولیاہن ہُنٛد ناو ہیوٚن بنہِ تٔمِس کفارٕ۔ اور بیٚیِس حدیث منٛز چھُ، "عند ذکر الصالحین"، ییٚتہِ صالحینن ہُنٛد ذِکِر آسہِ، "عند ذکر الصالحین"، ییٚتہِ صالحینن ہُنٛد ذِکِر آسہِ، ییٚتٮ۪تھ رٕتٮ۪ن ہُنٛد ذِکِر آسہِ، ییٚتٮ۪تھ نیکوکارن ہُنٛد ذِکِر آسہِ، ییٚتٮ۪تھ پرہیزگارن ہُنٛد ذِکِر آسہِ، "تنزل الرحمۃ"، تَتٮ۪تھ چھِ رحمت برسان۔ تتٮ۪تھ کیٛاہ چھِ؟ بولیے نا، تتٮ۪تھ چھِ رحمت برسان، رحمت وسان۔ أسۍ تہِ گژھو انشاءاللہ رحمت سۭتۍ مالا مال۔ لہذا ذِکرِ اولیاء کرُن، أسۍ چھِ امہِ نیتہٕ، اتھ منٛز چھِ مختلف پہلو، مختلف گوشہٕ چھِ اتھ منٛز۔ أسۍ چھِ ییٚمہِ نیتہٕ تہِ کران، یِہنٛز سیرت، یِہنٛز صورت، یِہُنٛد طریٖقہ کار بیان، تاکہ اسہِ گژھِ جذبہٕ پٲدٕ دِلن منٛز، سانٮ۪ن دِلن منٛز گژھِ شوق تہٕ ذوق پٲدٕ، أسۍ تہِ پکو اتھ وتہِ پٮ۪ٹھ، یتھ وتہِ پٮ۪ٹھ یِم چھِ پٔکمٕتۍ۔ أسۍ تہِ رٹو یہِ طریٖقہٕ، أسۍ تہِ رٹو سُہ طریٖقہ کار، سُہ فیضان رٹو أسۍ۔ اور یہِ چھُنہٕ اسہِ ذوق پانہٕ پٲدٕ گژھان کینٛہہ، یہِ چھُ قرآن یہِ ذوق پٲدٕ کران۔ قرآنِ کریم فرماوان چھُ، "واتبع السبیل"، تُہۍ رٔٹِو سۄے وتھ۔ سورہ شوریٰ۔ شاباش، تُہۍ رٔٹِو۔ قرآنِ مجید ہیٚچھناوان اَسہِ، ایک خدا ہیٚچھناوان اَسہِ، رب العالمین ہیٚچھناوان اَسہِ، اے مےٚ ژھانڈن والیو، اے کُنٮ۪ر ژھانڈن والیو، اے توحید ژھانڈن والیو، خدایس تام وتھ ژھانڈن والیو، رب فرماوان، "واتبع السبیل"، تُہۍ رٔٹِو تِہنٛز وتھ۔ بولیے، تُہۍ رٔٹِو۔ من اناب الی، یِم مےٚ تام وٲتۍ۔ یِم مےٚ کُن آے، یِم مےٚ تام وٲتۍ، تِمے گٔے من النبیین والصدیقین والشہداء والصالحین۔ لہذا اولیاءن ہٕنٛز یاد کرٕنۍ چھِ بطور یاد تہِ عبادت تہِ۔ یِہنٛز ذکر چھُ گۄناہن مغفرت، یِہُنٛد ذکر چھُ رحمتُک بٲعث، یِہُنٛد ذکر چھُ ہدایتُک بٲعث، یِہُنٛد ذکر کرُن چھُ، یِہُنٛد طریٖقہٕ رٹُن چھُ اسہِ حکمِ قرآن، حکمِ خدا۔ توجہ چھا مےٚ کُن؟ ییٚتہِ چھِوا سٲری؟ ییٚلہِ اکھ انسان کوٚر پروردگارن پٲدٕ، جِن کوٚرُن پٲدٕ، رب العالمینن کوٚرنس اعلان، دوٚپنس، "وما خلقت الجن والانس الا لیعبدون"۔ نہ کرہن بہٕ جِن پٲدٕ، نہ کرہن بہٕ انسان پٲدٕ، مےٚ کٔرۍ یِم اوے پٲدٕ، یِم کرن میٲنۍ عبادت۔ مےٚ دوٚپُس، خدایا، تُہۍ تہِ ؤنِوس، خدایا، ژےٚ کتھ کِژھ چھے میٲنۍ عبادت؟ ژٕ چھُکھ عبادت ورٲے معبود برحق، ژٕ چھُکھ عبادت ورٲے رحمان و رحیم و کریم و ستار، ژےٚ کتھ کِژھ چھے میٲنۍ عبادت؟ مفسرو کوٚر تفسیر، خدایس چھنہٕ سانہِ عبادتٕچ ضروٗرت کینٛہہ۔ عبادت تھٲوٕن اوے الا لیعرفون، تاکہ تۄہہِ گژھِ پروردگار سٕنٛز پہچان حٲصِل۔ چھُ ذٔریعہٕ اکھ، تۄہہِ گژھِ زان حٲصِل۔ شاباش، تۄہہِ گژھِ۔ اور یِمو زان حٲصِل کٔر، تِمے گٔے اولیاء۔ تُہۍ چھِوا مےٚ کُن دھیان؟ یِمو زان، یِمو یہِ تفسیٖر حٲصِل کوٚر، یِمو یہِ مقصد حٲصِل کوٚر، تِمے چھِ حضرات اولیاء۔ سُے چھُ غوث الاعظم سلطان، سُے چھُ محبوب سبحانی، تِمے چھِ اولیاء کاملین۔ اوے چھِ أسۍ پکان یِمن پتہٕ پتہٕ۔ سون فقیٖرِ ملت حضرت سید میرا شاہ کاشانی فرماوان رحمۃ اللہ علیہ، فرمان، فدا بہٕ چھُس ہر آستانے۔ تُہۍ تہِ چھِوا؟ یہِ چھُنہ کٲشُر فِکرِ چھُنہ تران؟ تُہۍ چھِنہٕ وَنٲنی۔ تمام میرا صٲب کاشانی رحمۃ اللہ علیہ فرمان، فدا بہٕ چھُس ہر آستانے۔ کیازِ چھُس فدا ہر آستانے؟ فرماوان، ہٲدی ہدا یِمے آے۔ ہٲدی ہدا یِمے آے۔ ہدایتٕکۍ علم بردار آے یِمے۔ ییٚتہِ کُس زانہِ ہا کٔشیٖرِ منٛز دیٖن؟ یور آو علم بردار، دیٖن ہٮ۪تھ، دیٖنٕچ علم ہٮ۪تھ، اورادِ فتح ہٮ۪تھ، قرآن مجید ہٮ۪تھ، اسلام ہٮ۪تھ، اسلام ہٮ۪تھ، قرآن ہٮ۪تھ، کلمہٕ ہٮ۪تھ، حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ۔ أسۍ زانان چھِ تیٚلہِ کلمہٕ آز۔ فرماوان، فدا بہٕ چھُس ہر آستانے، ہٲدی ہدا یِمے آے۔ بہٕ چھُس ہر آستانس اوے فدا، ہر آستان وٲلِس چھُس اوے فدا، ہر کٲنٛسہِ ؤلِیس چھُس اوے فدا۔ ہٲدی ہدا یِمے آے۔ ہدایت چھُ یِمنٕے پاے ہدایت کیٛاہ گوٚو، توحید چھِ یِمنٕے پاے توحید کیٛاہ گوٚو، کُنٮ۪ر چھِ یِمنٕے پاے کُنٮ۪ر کیٛاہ گوٚو، وحدانیت چھِ یِمنٕے پاے وحدانیت کیٛاہ گٔے، عبادت چھِ یِمنٕے پاے عبادت کیٛاہ گٔے، ریاضت چھِ یِمنٕے پاے ریاضت کیٛاہ گٔے، معرفت چھِ یِمنٕے پاے، حقیقت چھِ یِمنٕے پاے، شریعت چھِ یِمنٕے پاے، طریقت چھِ یِمنٕے پاے۔ یۄس کتھ وتھ خدایس تام چھِ واتناوان، سۄ کتھ تہٕ وتھ چھِ یِمنٕے پاے۔ أسۍ چھِ اوے فدا۔ غوث پاکس چھِ أسۍ اوے فدا۔ اَسہِ دارِ سُہ کینٛہہ؟ تُہۍ نہ چھِنہٕ وَنٲنی۔ کینٛہہ زٔمیٖن مِلان چھا اَسہِ؟ تُہۍ نہ چھِنہٕ وَنٲنی۔ کینٛہہ رِشتہٕ دٲری چھا اَسہِ؟ بظٲہِر چھا کٲنٛسہِ بٕڈبب، پیٚتٕر، مام، پۄپھوٗ، ماسوٗ؟ مگر وٕچھِو، عجمٕکۍ تہِ فدا، عربٕکۍ تہِ فدا۔ کۭتیاہ لوٗکھ گُزرے آز تام؟ غوث پاکنہِ برونٛٹھ، غوث پاکس پتہٕ کرور بٔدۍ لوٗکھ گُزرے۔ أمِس کیازِ فدا سٲری؟ أمۍ سُنٛد ناو کیازِ زِندٕ آز؟ أمۍ سُنٛد ذِکِر کیازِ زِندٕ آز؟ أمۍ سُنٛد ذِکِر کیازِ بٲعث رحمت؟ أمۍ سُنٛد ذِکِر کیازِ بٲعث مغفرت؟ أمۍ سُنٛد ذِکِر کیازِ بٲعث ہدایت؟ تی فرماوان میرا صٲب، فرماوان، ہٲدی ہدا یِمے آے۔ یُس مقصد پروردگار عالمینس انسان پٲدٕ کرنُک اوس، یُس مُراد انسان تہٕ جِن پٲدٕ کرنُک اوس، سۄ کتھ، سۄ وتھ، سُہ راز، سُہ رموز چھےٚ یِمنٕے آستان والٮ۪ن پاے۔ سُہ چھُ یِمنٕے پاے۔ سۄ چھےٚ؟ تی گوٚو ہٲدی ہُدا۔ یِم آیا، یِمنٕے چھِ پاے۔ عبادت زانن سٲری۔ شاباش، عبادت زانن۔ کران چھِ واریاہ عبادت۔ أسۍ تہِ چھِ کران عبادت، تُہۍ تہِ چھِو کران عبادت، ماشاء اللہ۔ أسۍ چھِنہ نٮ۪ماز سٲری پران؟ بولیے نا۔ ییٚتہِ چھِنہ سٲری ونٲنی۔ تُہۍ چھِو نہ پرٲنی؟ کُس کُس؟ سٲری ژورو تُلہ تھوٚد۔ سٲری چھا پران؟ نہ، یُس نہٕ پران آسہِ، سُہ پرِ۔ پرٕنۍ چھس نہ ضروٗری۔ نٮ۪ماز چھُ اسلامُک گۄڈٕنیُک فرض۔ ییٚلہِ اسلامُک گۄڈٕنیُکُے فرض اَسہِ پیوٚمُت اوس، تیٚلہِ کتہِ چھِ أسۍ مُسلمان؟ کُس کُس پرِ أزکہِ پٮ۪ٹھ؟ گۄڈٕ گژھِ نہٕ مُسلمانس پیوٚن وننُے، ژٕ چھُکھا نٮ۪ماز پران، ژےٚ چھے یا پرٕنۍ، ژٕ چھُکھ، وۄتھ ژٕ نٮ۪ماز پر۔ مُسلمان چھِ ونٲنی تٔمِس یُس نٮ۪ماز پران آسہِ۔ تۄہہِ اَڑِوٕ دیُتوٕ جواب۔ مےٚ چھُ باسان، اَتھ منٛز چھُ کیٛاہ تام ٹَڑے۔ تُہۍ چھِو نہٕ سٲری پَران تیٚلہِ کِہیٖنۍ۔ نہ، ہُمو جوانو پٔتمہِ دیُتُے نہٕ جواب۔ سٲری چھِنہ پَران؟ کُس کُس؟ سٲری۔ ترٛےٚ، ژور، پانٛژھ نفر چھِ وَنان سٲری۔ تُہۍ ؤنِو وۄنۍ تہِ اَمہِ آیہِ، دَپو، أسۍ چھِ پَران۔ یُس یُس پَران، سُہ وَنہِ۔ یُس نہٕ پَران، سُہ پَرِ أزکہِ پٮ۪ٹھ۔ مگر یِم قضا چھَس پَتھ کُن، تِم تہِ کَرِ والہِ نفر۔ قضا تِم چلنَس نہٕ کینٛہہ، تِم گژھنَس نہٕ معاف کینٛہہ۔ مےٚ کُن چھا دھیان؟ یِہوٚے چھُ غوث پاک سُنٛد درس۔ غوث پاک فرماوان، تِمن آو امام احمد ابن حنبل رحمت اللہ علیہ، امام شافعین دیُت الگ، امام ابو حنیفہ، مسلک والیو، تِمن پرٛژھُن سوال۔ دھیان چھُوا؟ سوال، مطلب، مسلہٕ آو، مسلہٕ، مسئلہ۔ تُہۍ کیٛاہ چھِو یتھ مسئلس متعلق فرماوان؟ امام شافعین، امام احمد ابن حنبلس چھُ موقف پنُن، امام شافعیس چھُ موقف پنُن، امام مالکس چھُ موقف پنُن۔ چونکہ مےٚ چھُنہٕ سٲری موقف ییٚتٮ۪تھ گٔنٛزراوٕنۍ کینٛہہ۔ غوث پاکس تہِ آو مسلہٕ، حضرت بے نمٲزِس متعلق کیٛاہ چھُ حُکم؟ ؤنِو تُہۍ تہِ۔ تۄہہِ ہیوٚتنو کیٛاہ تام کمزوری یِنۍ۔ یہِ چھُ اولیاءن ہُنٛد طریٖقہٕ۔ اولیاء چھا کینٛہہ زٔمیٖن بٲگراوان؟ اولیاء چھِ نٮ۪ماز بٲگراوان۔ اولیاء چھِ سنت بٲگراوان۔ اولیاء چھِ معرفت الہی بٲگراوان۔ اولیاء چھِ تہجد بٲگراوان۔ اولیاء چھِ تلاوت بٲگراوان۔ تلاوت کرو، تہجد پڑھو، روزے رکھو، مجاہدے کرو۔ الذین بذلوا جہدہم فی عبادت رب العالمین۔ رات کو جگ کر اللہ کو ڈھونڈو، تہجدوں میں، سجدوں میں، رکوع میں۔ یہی درس تو غوث پاک کا ہے۔ مےٚ کُن چھُوا دھیان؟ ییٚتہِ چھِوا سٲری؟ تَس حظ نزدیٖک نزدیٖک یِیِو سٲری۔ ہاے، اَسہِ گٔے وُمبُر صفہٕ کران۔ یِم کر گژھن اَسہِ سیوٚد؟ اَکہِ لَٹہِ ؤنِو سٲری سبحان اللہ۔ مےٚ کُن تھٲیِو دھیان، مےٚ کُن۔ ییٚتہِ چھُوا؟ غوث پاکس آو سوال، ؤنِو سٲری، کیٛاہ آس؟ مسلہٕ حظ، غوث پاک اوس نہٕ پیٖرٕے یوت کینٛہہ، سُہ اوس وقتُک عٲلمٕے یوت نہٕ حظ کینٛہہ، سُہ اوس وقتُک، تۄہہِ بوٗزمُت آسہِ، یاد پاو، حٲرٲنی چھِ یہِ۔ سُہ اوس وقتُک مجدد۔ غوث پاک چھِ وقتٕکۍ مجدد ٲسمٕتۍ۔ وۄنۍ اوس تٔمِس غلبہٕ، معرفتُک اوس غلبہٕ زیادٕ۔ تِم ٲسۍ فرماوان، سقانی الحب کأسۃ الوصال فقلت لخمرتی نحوی تعالی۔ یہِ اوس غلبہٕ معرفتُک، وحدانیتُک، توحیدُک اوس غلبہٕ گوٚمُت، خدٲیی جلوُک غلبہٕ اوس گوٚمُت۔ اوے اوس باسان اَسہِ یِم چھِ کِتابن کُن کم کران۔ نتہٕ ٲسۍ مجدد دین و ملت چھِ قرار دِتمٕتۍ تَمہِ وقتٕکۍ یِم۔ فتوا، فتوا، ؤنِو سٲری کیٛاہ آو؟ مُفتیَس نِش۔ فتوا کٔمِس نِش چھُ گژھان؟ وۄنۍ چھِ بَنیمٕتۍ سٲری مُفتی آز۔ تیٚلہِ اوس آسان اکھ مُفتی، یُس مےٚ قاضی شرع۔ غوث پاک ٲسۍ وقتٕکۍ قاضی شرع۔ سوال آو، مسئلہ، حضرت تُہۍ کیٛاہ چھِو فرمان؟ تُہُنٛد موقف کیٛاہ چھُ بے نمٲزِس متعلق، یُس نماز آسہِ قضا کران پتہٕ مرِ؟ اتھ چھِ ونان فقہی اجتہاد۔ یہِ چھُ الگ الگ۔ تُہۍ چھِو نہٕ ونٲنی، یہِ چھُ امام ابو حنیفہ سُنٛد اجتہاد، سُہ چھُ الگ نظریُک۔ امام شافعی سُنٛد چھُ الگ، امام مالک سُنٛد چھُ الگ، امام احمد بن حنبل سُنٛد چھُ، یہِ چھُ فقہی اجتہاد۔ تُہُنٛد موقف کیٛاہ چھُ؟ تُہُنٛد اجتہاد کیٛاہ چھُ؟ فرمووُکھ، میون اجتہاد چھُ، میون موقف چھُ، بے نمٲزۍ گژھِ نہٕ مُسلمان مقبرس منٛز دفن یُن کرنہٕ کِہیٖنۍ۔ تُہۍ چھِو نا سٲری دستگیری؟ وۄنۍ گٔے ژھۄپہٕ یِمن سارنٕے۔ کُس کُس چھُ دستگیری؟ ماشاء اللہ، یہِ پوٗشِن اَندٕ وَندٕ یہِ دستگیری۔ أسۍ چھِ سٲری دستگیری، الحمدللہ۔ یہِ چھِ اَسہِ اورَے دستگیری، أسۍ چھِ دستگیری۔ أسۍ چھِنہٕ پانے دستگیری، یہِ چھِ دراصل اورَے اَسہِ دستگیری، أسۍ چھِ دستگیری۔ خبر کیٛاہ چھُ سُہ وَنان؟ یہِ چھِ دستگیری اورَے، أسۍ چھِ دستگیری۔ وۄنۍ گوٚو، یہِ دستگیری گژھِ اَندٕ تہِ پوشِنۍ، وَندٕ تہِ پوشِنۍ۔ چھا ٹھیٖک؟ دستگیٖر چھُ یی بٲگراوان۔ دستگیٖر چھُ دَپان پننٮ۪ن مُریٖدن، نماز پٔرِو پانٛژو بدلہٕ شیٚے شیٚے وقت۔ فرماوان، میٲنۍ مُریٖد چھِوا پَے کۄم گٔے؟ بوٗزوا؟ أسۍ تہِ چھِ مُریٖدٕے، وۄنۍ أسۍ چھِ پتھ پہن پٔتمِس صفس، مگر تِتہِ تہِ بنو نہٕ کمزور کینٛہہ۔ فرماوان، یِم میانہِ برونٛٹھمہِ صفٕکۍ مُریٖد چھِ، ہاووا بہٕ تۄہہِ میٲنۍ مُریٖد کِتھۍ چھِ؟ ییٚلہِ پیٖر آسہِ شوٗبوُن، أمِس چھُ آسان مُریٖد تہِ شوٗبوُنٕے۔ وۄنۍ گوٚو، کانٛہہ چھُس نالایکٕے آسان میٲنۍ پٲٹھۍ، کمزورٕے میٲنۍ پٲٹھۍ، مگر مُریٖد چھُس۔ فرماوان، مُریٖدی ہمت۔ رجالی فی حواجرہم صیام۔ ہاے ہاے۔ فرمان، یِم میٲنۍ رجال چھِ، رجال چھُ جمع رجلُک۔ یِم میٲنۍ چھِ، میٲنۍ۔ تُہۍ تہِ ؤنِو یِم۔ دستگیٖر ونان، یِم میٲنۍ چھِ۔ یہِ گوٚو اول صف مےٚ باسان۔ یہِ چھُ مےٚ مطلب پنُن تٲویٖل، عٲلمن ہٮ۪مہٕ بہٕ معذرت۔ یِم چھِ اول صفٕکۍ أسۍ۔ خۄدا کٔرِن اَسہِ تہِ یِتھی۔ فرماوان، رجالی فی حواجرہم صیام۔ یِم میٲنۍ چھِ، یِم میٲنۍ چھِ، یِم قٲدری چھِ، یِم غوث غوث کرن وٲلۍ چھِ، یِم یا شیخ سید عبدالقادر شین اللہ پرن وٲلۍ چھِ۔ فرماوان، رجالی فی حواجرہم صیام۔ تِم چھِ ماہ رمضان علاوٕ وہرٲژ کٮ۪ن بڑٮ۪ن بڑٮ۪ن دۄہن روزان نفلی روزدار۔ یِم میٲنۍ چھِ، رجالی، یِم میٲنۍ چھِ۔ خبر آوا سمجھ؟ أسۍ چھِ ماہ رمضانس تہِ کران ٹڑے۔ وٕچھِو دستگیری کیٛاہ، وٕچھِو دستگیٖر سُنٛد سبق کیٛاہ چھُ۔ وۄنۍ ما چھِ أسۍ مۄنٛجہِ گوٗلی یوت کھٮ۪وان کینٛہہ، أسۍ چھِنہ سبق تہِ بوزان۔ أسۍ چھِ سبق بوزان تہِ، الحمدللہ، پتہٕ چھِ أسۍ پالنٕچ کوٗشش تہِ۔ یِہوٚے چھُ اولیاہن ہُنٛد ذِکِر۔ فرماوان، رجالی فی حواجرہم صیام وفی ظلم اللیالی کاللآلی۔ دۄہس چھِ آسان روزدار۔ ہمہِ ورٲے، کمہِ ورٲے؟ ماہ رمضان، بیٚیہِ کمن دۄہن منٛز؟ وہرٲژ کٮ۪ن بڑٮ۪ن دۄہن منٛز۔ ؤری کِس ؤریس منٛز چھُ منٛزٕ منٛزٕ آسان روزدار۔ دپان روزدار چھِ آسان دۄہس، مگر راتس چھِ آسان شب بیدار۔ تۄہہِ چھُوا دھیان؟ وۄنۍ کیٛاہ چھُ درس؟ قصیدِ غوثیہ چھُنہ تۄہہِ بوٗزمُت ناو؟ الحمدللہ، أسۍ چھِ پران سٲری، چھِنہ؟ یہِ چھُ تَمہِ کُے اکھ شعر اکھ۔ غوث پاک فرمان، رجالی، میٲنۍ آسان۔ شاباش، تُہۍ کٕہٕنۍ چھِو؟ یِتھُے چھُ بنُن۔ تیٚلہِ چھُ دۄہس روزُن۔ دۄہے چھُس نہٕ بہٕ ونان۔ مطلب، منٛزٕ بوٚر ژٔنٛدٕروارا۔ بعضن عٲرفن نزدیٖک چھُ یہِ بند، فرماوان تِم، یِم گٔے تِم، یِم دۄہے آسن روزدار، یِم صیام الدہر آسن۔ دۄہس آسن روزدار، راتس آسن شب بیدار۔ أمِس حضرت پنٕنۍ ون دلیٖل، اَسہِ چھُکھ تھاوان شب بیدار، پنٕنۍ ون دلیٖل۔ دوٚپُن، بہٕ گوس تُہُنٛد سُہ پیٖر۔ شاباش، بہٕ گوس، بوٗزِو، سُہ تُہُنٛد پیٖر کیُتھ شوٗبِدار چھُ۔ علمی انداز گوٚو بدل۔ گۄڈٕ پوٚر 22 ؤرین درسِ نظٲمی۔ کٔژن ؤرین؟ بعضو لیوٚکھ 18 ؤرین، بعضو 16 ؤرین۔ درسِ نظٲمی پوٚر باضٲبطہٕ کتہِ؟ مدرسس منٛز۔ حالانکہ فرماوان، درست العلم حتی صرت قطبا۔ وُنہِ اوسُس بہٕ درسگاہسٕے منٛز پران، پران۔ بہٕ اوسُس قطبیت کِس مقامس پٮ۪ٹھ بِہِتھ۔ بہٕ اوسُس قطب تَمہِ ساتہٕ۔ وُنہِ اوسُس بہٕ درسگاہٕے پران۔ غوث پاک اوس لۄکُٹ معصوم بچہِ۔ تِم ٲسۍ گژھان درسگاہ، اورٕ یِوان یِوان ٲسۍ، بہٕ آس بچپن بچپن لۄکچار۔ یہِ چھُ محاورٕ، عربی محاورٕ، الصبی صبی ولو کان ابن النبی۔ بچہِ گوٚو بچے، سُہ ٲسۍتن نبی صٲبُن، سُہ ٲسۍتن نبی سُنٛد اولاد۔ یُتھ أمۍ تُج لورِ کھنٛڈ، غوث پاکن۔ اتہِ اوس داند، داندس چھُ لٔٹِس گِنٛدان۔ کُس؟ کمہِ لحاظہٕ؟ بچپن کہِ لحاظ، زُو وَنو۔ بچپن کہِ لحاظ چھُ أمِس داندس دِژن زیرِ زٕ ترٛےٚ۔ اکھ نہٕ کینٛہہ، دوٚیِم نہٕ کینٛہہ، ترٛیٚیِم نہٕ کینٛہہ، داند پھیُر پوٚت۔ داندس چھُنہ عادت۔ اگر أمِس زیٖر دِمے، کیٛاہ چھُ پھیران؟ کمہِ خٲطرٕ؟ زُو وَنو۔ ؤنِو سا کیٛاہ؟ چھُنہ پھیران پوٚت، چھُ کران کلس یہِ ٹھوٚل دِنۍ۔ یہِ داند تہِ پھیُر پوٚت، غوث پاک بامبرے، یہِ ما دِ ٹھوٚل؟ یِمو کوٚر السلام علیکم یا ولی اللہ۔ داندس آیہِ زبان، کران سلام غوث پاکس۔ اے ولی خداے، سلام ٲسۍ نہٕ میٲنۍ۔ فرمونس، عبدالقادر، مےٚ کوٚر عبدالقادر، یہِ چھُ داند کران کتھ۔ خداین چھُکھ نہٕ ژٕ مےٚ گِنٛدنہٕ خٲطرٕ بنومُت، نیر سبق پر، ژےٚ چھے دیٖنس کرٕنۍ خدمت۔ واقعاتن منٛز چھُ یِتُے لیکھِتھ۔ مےٚ گٔے عقل حٲران۔ مےٚ دوٚپ، اما اگر أسۍ تُلون کانٛہہ ییٚتٮ۪تھ بچہِ، پتہٕ دِموس 30 سپارٕ زبٲنی آسن أمِس یاد، 40,000 حدیث آسن أمِس زبٲنی، پتہٕ یی داندس زیٖر زیٖر، کرِ سُہ کتھ؟ ؤنِو سٲری۔ أمۍ داندن کِتھ کٔنۍ کٔر؟ أمۍ داندن کٔرِ کتھ امہِ موٗجوٗب، غوث پاکس ٲس ولایت از ازل سۭتۍ۔ یہِ اوس از ازل غوث، یہِ اوس از ازل ولی، یہِ اوس از ازل مقبوٗل، یہِ اوس از ازل محبوٗب، یہِ اوس از ازل ولی اللہ۔ یُتھُے أمۍ ؤلین أمِس زیٖر دِژ، أہنٛدِ ولایتُک اثر پیوٚو داندس، داندس تہِ آیہِ زبان۔ داندس تہِ آیہِ زبان۔ دوٚپنس، عبدالقادر، ژٕ چھُکھ نہٕ امہِ خٲطرٕ، ژٕ کمہِ خٲطرٕ چھُکھ؟ دیٖنس خدمت۔ ژےٚ چھُے کرُن نبی سُنٛد دیٖن زِندٕ۔ توے چھُ غوث پاکس اکھ لقب محی الدین، دین زندہ کرنے والا۔ توجہ چھا مےٚ کُن؟ فرماوان بوٗزِو، تُہُنٛد شوٗبہِ دار پیٖر کیُتھ چھُ۔ کینٛژن ؤرین پوٚر مدرسس منٛز تہِ۔ مختلف آرا چھِ علماء ہٕنٛدِس، کٔژن ؤرین پوٚرُکھ؟ 18، 16، 22 ؤرین درسِ نظامی، تفسیٖر، علمِ تفسیٖر پوٚر، علمِ حدیث پوٚر، علمِ منطق پوٚر، علمِ ریاضی پوٚر، علمِ نحو پوٚر، علمِ صرف پوٚر۔ امہِ پتہٕ ییٚلہِ سبق مۄکلو پٔرِتھ، امہِ پتہٕ گٔے مُجٲہِد کرنہِ۔ مُجٲہِد زٲنِو نا؟ دھیان چھوا؟ نفس کشی، نفس مد والنہِ، نفس کشی کرنہِ۔ تتھ ونان مُجٲہِد۔ یِم چیٖز مۄکلے آز، تیٚلہِ ٲسۍ پیٖر کرناوان ریاض، عبادت، ریاضت، مُجٲہِد، صبر ہیٚچھناوان، توکل ہیٚچھناوان، مطلب بدل بدل چیٖز۔ آز چھُ کالہٕ، آز چھُ نوٚوُے سسٹم۔ مُجٲہِد کرنہِ گٔے عراق کٮ۪ن جنگلن منٛز۔ 25 ؤرین بیوٗٹھ تُہُنٛد پیٖر عراق کِس جنگلس منٛز چِلس۔ کٔژن ؤرین؟ یُس پیٖر ماجہِ ہٕنٛدِ شِکمہٕ منٛزٕ چھُ 18 سپارٕ آمُت یاد کٔرِتھ۔ یہِ چھُ 25 ؤرین بِہِتھ جنگلس منٛز کیٛاہ کران؟ مُجٲہِد، چِلہٕ کران۔ تۄہہِ چھُوا دھیان؟ 25 وُہُر ییٚلہِ واپس ووت، لوگ واز پرُن، ارشاد اکھ واز پٔرِو، تعلیٖم کٔرِو وغیرہ چیٖز۔ عمر بڑے۔ توجہ چھا مےٚ کُن؟ ییٚتہِ چھِوا سٲری؟ لاسٹ کٮ۪ن ایامن منٛز چھُ غوث پاک فرمان، بوٗزِو تُہُنٛد پیٖر کیُتھ چھُ۔ حضرت، تُہۍ ؤنِو پنٕنۍ معاملات۔ فرموو عبدالقادر گوٚو سُہ، تاریٖخس منٛز چھُ لیکھِتھ، مےٚ پرِ 40 ؤرین مسلسل عشہٕ کِس وضوٗوس پٮ۪ٹھ فجر نماز۔ وۄنۍ ما واتو أسۍ اور؟ مگر اَسہِ کیٛاہ چھِ کَرٕنۍ؟ توتہِ چھُ اَمہِ سمندر منٛز قطرٕ چٮ۪تھ گژھُن اَسہِ، پیالہٕ چٮ۪تھ گژھُن اَسہِ۔ تی فرماوان، رجالی فی حواجرہم صیام۔ میٲنۍ مُریٖد، میٲنۍ، یِم چھِ بڑٮ۪ن دۄہن منٛز روزان روزدار، بیٚیہِ نفلی روزٕ۔ وفی ظلم اللیالی، ییٚلہِ سٲری چھِ آسان شۄنٛگِتھ، انہِ گٔٹ چھِ آسان، یِم چھِ آسان موتین ہٕنٛدۍ پٲٹھۍ جاے نمازن پٮ۪ٹھ چمکان، یِم چھِ آسان کران سبحان اللہ وبحمدہ، سبحان اللہ العظیم وبحمدہ، استغفر اللہ واتوب الیہ۔ یِم چھِ راتس آسان ژھانٛڈان خۄدایس۔ چھُ سجدن منٛز، قیامن منٛز۔ ژٕ کیٛازِ اوسُکھ 40 ؤرین کران راتس؟ فرمان، بہٕ اوسُس 40 ؤرین راتس 300 رکٲژ نفل پران۔ 300 رکٲژن منٛز اوسُس 30 سپارٕ تلاوت کران۔ یہی سبق غوثیت کا ہے۔ یہوے سبق رٔٹِو۔ نتہٕ چھُ صرف واہ واہ کرامت یس بوزان۔ غوث پاکن کوٚر مردٕ زِندٕ، تہِ چھُ پزر۔ بہٕ اوسُس عرض کران، بہٕ یِمہٕ پننِس مضموٗنہِ سخنس کُن واپس۔ بہٕ اوسُس عرض کران، اسہِ چھنہٕ کانٛہہ زٔمیٖن مِلوان غوث پاکس سۭتۍ۔ چھا؟ رشتہٕ دٲری چھا کانٛہہ؟ بولیے نا۔ سٲری چھِوا ییٚتھۍ؟ کانٛہہ ظٲہری مِلوان چھنہٕ اسہِ کِہیٖنۍ، ظٲہری رشتہٕ دٲری چھنہٕ اسہِ کِہیٖنۍ۔ یُس یہِ وٕنکیٚس اسہِ تٔمِس سۭتۍ رشتہٕ چھُ، یہِ چھُ بٲطنی سلسلہٕ اکھ، یہِ چھُ دِلُک سلسلہٕ اکھ، یہِ چھُ سیٖنُک سلسلہٕ اکھ۔ ظٲہری چھُنہٕ کِہیٖنۍ۔ کرور بد انسان آے تہٕ موٗدۍ۔ آز تہِ چھُ غوث پاک سٕنٛدۍ مُریٖد زِندَے، غوث پاک چھُ آز تہِ یاد یِوان کرنہٕ۔ کیٛازِ؟ غوث پاک چھُ اَوَے یِوان یاد کرنہٕ۔ تٔمۍ ہٲو سۄ وَتھ۔ بولیے، تٔمۍ ہٲو، یُس خۄدایَس تام چھِ واتناوان۔ تٔمۍ ہوو پننٮ۪ن مُریٖدن سُہ طریٖقہٕ، ییٚمہِ سۭتۍ اکھ مُریٖد پروردگار عالمیٖنس تام واتہِ، یُس مقصد انسانیت چھُ، یُس مقصد زندگی چھُ، یُس مقصد حیات چھُ۔ یہِ مقصد حیات اگر کٲنٛسہِ ہیٚچھنوو یہِ اُمت، سُہ ہیٚچھنوو ولیو۔ فی زمانہ، فی زمانہ، فی زمانہ، ییٚمہِ ساتہٕ ییٚمہِ آیہِ ییٚمہِ طریٖقہٕ ضروٗرت پیٚیہِ، تَمہِ ساتہٕ آیہِ تَمہِ طریٖقٕکۍ اولیاء سۄ تعلیٖم ہٮ۪تھ۔ تی فرماوان میرا شاہ، فرماوان فدا بہٕ چھُس ہر آستانے۔ کیٛازِ چھُس فدا بہٕ؟ دستگیرس کیٛازِ چھُس بہٕ فدا؟ محبوب العالمس کیٛازِ چھُس بہٕ فدا؟ امیر کبیر میر سید علی ہمدانیس کیٛازِ چھُس بہٕ فدا؟ علیہ التحیہ و رضوان۔ بہٕ کیٛازِ چھُس خواجہ اجمیریس فدا؟ بہٕ کیٛازِ چھُس پننِس علمدارس فدا؟ فدا چھُس اوے، بوٗزِو کیٛازِ؟ دھیان تھٲیِو۔ دپان مُدا چاوتم۔ نبی صٲبس کُن کران زارٕ پار۔ دپان چھُس، فدا چھُس اوے یا رسول اللہ، بہٕ حض چھُس أمِس غوث پاکس فدا اوے۔ مُدا چاوتم یۄہے پیمانے چھُس نشانے الا اللہ۔ مےٚ چاو تہٕ حض یا رسول اللہ سُے موے۔ مےٚ چاو تہٕ مُدا چاوتم سُے پیمانے۔ تُہۍ ما گٔیوٕ بور؟ مےٚ چاوناو تہٕ سُے پیمان، یُس پیمان عبدالقادر چاونوتھن۔ لوگو، کون سا پیمانہ عبدالقادر کو پلایا؟ میون عبدالقادر تُہُنٛد پیٖر، پیٖرن ہُنٛد پیٖر، میون پیٖر، پیٖرِ پیٖرا، میٖرِ میٖرا، روشن ضمیر قطب ربانی، غوث صمدانی، شہباز لامکانی، جناب حضرت شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ مۄکلو۔ ہاں ہاں، سبق پٔرِتھ نظامی درس مۄکلون، فراغت مۄکلون، علمِ حدیث، علمِ قرآن، علمِ تفسیر، علمِ منطقٕچ۔ مگر میون پیٖر اوس نہٕ عربُک روزن وول کینٛہہ، یہِ اوس عجمُک روزن وول، گیلانُک روزن وول۔ ہاں ہاں، مگر بغداد اوس آمُت پرنہِ۔ بغداد چھُ عربس منٛز یِوان۔ أمِس ٲسۍ لُکھ کران زور، حضرت، اسہِ کٔرتو کینٛہہ وعظ و نصیحت، اسہِ پٔرتو کینٛہہ وعظ، اسہِ ؤنتو کینٛہہ نصیحت۔ یِم ٲسۍ نہٕ مانان کینٛہہ۔ ہتہٕ حض، ژٕ کیٛازِ چھُکھ نہٕ مانان؟ ژےٚ یوٗت درسِ نظامی پوٚرُتھ، ژےٚ یوٗت علم پوٚرُتھ، وۄنۍ کیٛازِ چھُکھ نہٕ مانان؟ دپان ٲسۍ، بہٕ چھُس فصحائے عربن کھوژان، مےٚ چھنہٕ سۄ فصاحت کینٛہہ یۄس عربٕکٮ۪ن فصاحت چھےٚ، مےٚ چھنہٕ سۄ بلاغت کینٛہہ یۄس عربٕکٮ۪ن بلاغت چھےٚ، مےٚ چھُنہٕ سُہ علم یُس عربٕکٮ۪ن علم چھُ، تِکیٛازِ عربٕکۍ چھِ علم زیادٕ زانان، گیلان چھُ علمُک مرکز۔ یہِ ٲس پنٕنۍ ندامت ونناوان، نیستی ونناوان۔ آہا، ییٚلہِ زور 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 چھِ لُکھ کران، یِم چھِنہٕ قطعاً مانان وعظ پرُن، تبلیغ چھِنہٕ مانان کرٕنۍ۔ تاریخ چھِ گواہ، دپان اکہِ دۄہن چھُ بوموارِ ہُنٛد چھُ دۄہ، شوالِ مکرمُک چھُ رٮ۪تھ۔ یتھ منٛز لۄکٕٹ عیٖد چھِ۔ شوالُک چھُ رٮ۪تھ، بوموار چھےٚ دۄہ، ظہرٕچ نماز چھےٚ با جماعت ادا کٔرمٕژ۔ سٲنۍ پیٖرن، میٲنۍ پیٖرن، تُہنٛدۍ پیٖرن، یِم بیٖٹھۍ مسجدِ منٛز، یہِ لُکھ درٛاے واپس۔ یِم چھِ سونٛچس منٛز، یہِ کُنی زٔنۍ چھِ مسجدِ منٛز، کُنی زٔنۍ چھِ مسجدِ منٛز بِہِتھ۔ یِم چھِ سونٛچان، یِم لُکھ چھِ ونان واز پر، مگر بہٕ پرٕ نہٕ واز۔ یِم چھِ کران مُصمم ارادٕ، بہٕ پرٕ نہٕ ییٚتہِ بغدادس منٛز واز۔ ییٚتہِ چھُ ابنِ جوزی ہیوٗ عٲلِم روزان، ییٚتہِ چھِ بٔڑۍ بٔڑۍ علماء تہٕ فصحا روزان، ییٚتہِ چھِ بٔڑۍ بٔڑۍ بلاغت وٲلۍ روزان۔ غوث پاک پانے فرماوان، بہٕ چھُس سونٛچان یی وٕنہِ، بوموار چھےٚ دۄہ، ظہرُک ٹایم چھُ مۄکلیومُت، ظہر چھُ مۄکلومُت، لُکھ چھِ درٛامٕتۍ۔ فرماوان، شوالُک چھُ رٮ۪تھ، مےٚ وٕچھ دروازس مسجدِ ہٕنٛدۍ گوٚو ٹھس، مےٚ ترٛٲو نظر اورٕ کیٛاہ دٔلیٖل، دروازٕ گوٚو یَلہٕ، بہٕ چھُس نظرِ اما اورٕ کُس ژاو۔ مےٚ وٕچھ اورٕ اژان ننہِ وان محمد رسول اللہ۔ اللہ، اللہ۔ فرمان بہٕ گوس تھوٚد ؤتھِتھ، مےٚ کوٚر السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ۔ امہِ ساتہٕ ٲسۍ حضوٗرن کم و بیش گٔمٕتۍ 900 ؤری قبرِ منٛز۔ کٔژ ؤری؟ تقریباً ٲسۍ حضوٗرن مدیٖنہٕ کِس گُنبدس منٛز آرام فرما، تشریف فرما، نوٗرٕ کِس منزلس منٛز 900 ؤری کم و بیش گٔمٕتۍ۔ یہِ نہ چھُس نہٕ خواب کران عرض کینٛہہ۔ تاریخ دپان ننہِ وان ژاو رسول اکرم صلی اللہ علیہ وسلم۔ دپان میون پیٖر گوٚو کھڑا۔ شاباش، میون پیٖر گوٚو۔ یہِ چھُنہٕ أمۍ سٕے یوت بنیومُت کینٛہہ، یہِ دستگیٖری چھِ بنیمٕژ واریاہن آز۔ آز بنہِ نا یتھ جماعتس یِہوٚے دستگیٖری؟ تۄہہِ چھُوا دھیان؟ امام جلال الدین سیوطی، شافعی مسلکُک امام، شافعی مسلکُک محدث، أمِس حافظ حدیث ٲسۍ ونان۔ تۄہہِ ما کھٔژوٕ نِندٕر؟ تِم فرماوان، مےٚ چھُ آمُت حضوٗر 200 لٹہِ جلوٕ۔ کٔژِ لٹہِ؟ وۄنۍ چھِ بٔڑۍ بٔڑۍ اِنسان۔ بیٚیہِ کمو چشمو؟ ننہِ وان چشمو۔ سبا، کمو چشمو؟ غوث پاک فرمان، بہٕ گوس تھوٚد ؤتھِتھ۔ منظر کیُتھ آسہِ؟ یور چھُ غوث اعظم۔ ہاے ہاے، ہورٕ چھِ محمد اعظم، قائد اعظم، اورٕ چھُ اولو العزم، اورٕ چھُ رسولن ہُنٛد رسول۔ ییٚلہِ سلام کٔر، عبدالقادر حضرت، ژٕ کیٛازِ نہٕ واز پران؟ ہاے ہاے ہاے۔ بغدادس منٛز گژھان کتھ، گنبدِ خضرہُک مکیٖن اورے ونان۔ تبلیغ کیٛاہ چھُکھ نہٕ کران میانہِ دیٖنُک؟ بڑٕ لولہٕ سان ووٚنمس، واز کیٛازِ چھُکھ نہٕ پران؟ سرِ مبارک جُکاوان جُکاوان چھُ میون پیٖر یورٕ عرض کران، دپان چھُس، حضرت، بہٕ حض چھُس عجمی۔ یہِ حض چھُ عرب، سۄ فصاحت کتہِ انہٕ بہٕ؟ سۄ بلاغت کتہِ انہٕ بہٕ؟ سۄ علم کتہِ انہٕ بہٕ یُس یِمن عربہٕ کٮ۪ن باوٕ؟ مےٚ نہ حض چھِ جُرت گژھان یِمن تھی واز پرنس کینٛہہ۔ مےٚ نہ حض چھنہٕ، بہٕ نہ حض چھُس ٹھہرٲنی یِمن تھی واز پرنس۔ بہٕ حض چھُس کھوژان، فصاحت چھم نہٕ سۄ کینٛہہ، بلاغت چھم نہٕ سۄ کینٛہہ۔ فرموس، مٕژراو دہنہِ مبارک۔ شاباش، مٕژراو فصاحت تہِ، بلاغت تہِ، علم تہِ، ژٕ کھول دہنہِ مبارک۔ غوث پاک فرمٲوِتھ، یُتھُے مےٚ دہنہِ مبارک کھول، حضوٗرو کوٚڑ لابہِ دہن تہٕ ترٛووہم ٲسس منٛز۔ دوٚیمہِ لٹہِ تُلُکھ تہٕ ترٛووُکھ دوٚیمہِ لٹہِ بیٚیہِ۔ ترٛیٚیمہِ لٹہِ ترٛووہم بیٚیہِ۔ ژوٗرمہِ لٹہِ بیٚیہِ۔ پوٗنٛژمہِ لٹہِ بیٚیہِ۔ شیٚیمہِ لٹہِ بیٚیہِ۔ سٔتمہِ لٹہِ بیٚیہِ۔ فرمووُکھ، نیٖرِو، وۄنۍ پٔرۍزیو واز۔ ییٚتہِ چھُوا؟ ہُہ کیٛاہ وَنان؟ سون میرک صٲب کیٛاہ وَنان چھُس؟ دَپان چھُس، مُدا چاوتم۔ بہٕ کیٛاہ چھُس یِمن فدا؟ بہٕ کیٛاہ چھُس یِمن فدا؟ مُدا چاوتم، یِہوٚے پیمانَے چھُس نِشانَے الا اللہ۔ تۄہہِ تہِ ہا، تۄہہِ تہِ ہا، تۄہہِ تہِ ہا، کٔمِس کٔمِس؟ أسۍ چھِنہٕ تَوَے آمٕتۍ۔ مُدا چاوتم، یِہوٚے پیمانَے، مُدا چاوتم، یِہوٚے پے۔ کٔرِو زارٕ پار، ؤنِو سٲری، دَپُس، فدا بہٕ چھُس ہر آستانَے، ہٲدی ہُدا یِمَے آے۔ آے مُدا چاو تام۔ تُہۍ تہِ ؤنِو مُدا۔ ہاں ہاں، مُدا چاو، مُدا چاو تام، مُدا چاو تام، یۄہے پیمانَے چھُس نِشانَے الا اللہ، چھُس نِشانَے الا اللہ۔ عربستانَے آو جانا، عربستانَے آو جانانے، عربستانَے آو جانانے، چھُس نِشانَے، چھُس نِشانَے الا اللہ۔ یا رسول اللہ، چٲیِو نا اَمے مۄیہِ منٛز اَسہِ تہِ اکھ داما۔ مُدا چاو تام۔ یہِ مجلس چھے یی۔ از گژھِ یِہوٚے مۄیہِ، اَمہِ مۄیہِ منٛز میلُن اَسہِ تہِ داما۔ وہ کل بھی پلاتے تھے، وہ آج بھی پلاتے ہیں۔ پینے کو تو پی لوں گا، پینے کو تو پی لوں، پینے کو تو پی لوں گا، پینے کو تو پی لوں گا، پینے کو تو پی لوں گا، بس عرض ذرا سی ہے، بس عرض ذرا سی ہے۔ ہاں، پینے کو تو پی لوں گا، بس عرض ذرا سی ہے۔ بگ اجمیر کا ساقی ہو، اجمیر کا ساقی ہو، بغداد کا میخانہ، بغداد کا میخانہ، آ دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں۔ اے جلوۂ جانانہ، اے جلوۂ جانانہ۔ فرمونس، مُژراو چشم، مُژراو ٲس۔ کٔژِ لٹہِ ترٛووہس لابہِ دہن؟ حضوٗرن نِش ما چھِ تٲر؟ مےٚ گوٚو یہِ۔ تتہِ ما چھُ، کھول سا کِتاب، پر سا، ان سا پین، لیکھ سا۔ تتہِ چھُ کُن فیکون۔ فرموس، نیر، وۄنۍ پٔرزِ واز۔ حضوٗرو نیوٗ تشریٖف۔ یِمن کیٛاہ آسہِ حالت گٔمٕژ؟ امہِ ساتہٕ کیُس کیفیت آسہِ یِمن؟ یِم چھِ حضوٗرو تشریٖف نِنۍ، یِم بیٖٹھۍ پتھر۔ یِمن چھُنہٕ مطلب یِوان پژھٕے۔ یہِ چھا، یہِ کیٛاہ دٔلیٖل؟ منٛزٕ گوٚو اوٚڑ گٲنٛٹہٕ گوٚوا، گٲنٛٹہٕ گوٚوا، 2 گٲنٛٹہٕ گٔیا، کیٛاہ گوٚوا؟ یا دۄہ گوٚوا؟ دروازس گوٚو بیٚیہِ دستک۔ شاباش، دروازس گوٚو غالباً أتھۍ نشستس منٛز۔ دروازٕ مُژراونہٕ آو۔ غوث پاک چھُ دِوان نظر، اما اورٕ کُس پکان؟ ییٚلہِ یِمو نظر ترٛٲو، اورٕ پکان شاہِ ولایت۔ حضرت علی المرتضیٰ کرم اللہ تعالیٰ۔ یہِ گوٚو تھوٚد ؤتھِتھ۔ سلام گُزرٲوٕکھ۔ فرموس، بیٹا، ژٕ کیٛازِ چھُکھ نہٕ واز پران؟ حضرت، یِمن تہِ کوٚرُکھ یہِ عرض، مےٚ نہ حظ چھَنہٕ سۄ فصاحتٕے، مےٚ نہ حظ چھُنہٕ سۄ بلاغتٕے، مےٚ نہ حظ چھُنہٕ سُہ تیوٗت علمٕے چھُم نہٕ۔ ییٚتہِ چھِ عربٕکۍ علماء روزان۔ یِمو تہِ فرمووُس تہٕ وَلہٕ کَڑ کاکُد، قلم، بیگ وغیرہ چیٖز، أسۍ کَرو تعلیٖم، أسۍ لیکھناوو کینٛہہ۔ فرمووُس، تَلہ دَہانہِ مُبارک کھول۔ ہاے ہاے، دَہانہِ مُبارک۔ یِمو ووٚن نہٕ یورٕ کینٛہہ، یِمو کھوٗل۔ ہُمو تہِ کوٚڑ لابہِ دہن، ترٛووہس شیٚیہِ لٹہِ۔ کٔژِ لٹہِ؟ ؤنِو سا سٲری۔ فرموس، نیر، وۄنۍ گژھِ تبلیغ تُہُنٛد کرُن۔ یہِ وننہٕ پتہٕ فرموہس، أسۍ تہِ ترٛاوہو ستہِ لٹہِ۔ أسۍ تہِ ترٛاوہو۔ امہِ برونٛٹھ ٲسۍ نہ یور تاجدارِ کائنات آمٕتۍ، تِمو چھُ تۄہہِ ستہِ لٹہِ ترٛوومُت، تِہنٛدِ تعظیٖمہٕ موٗجوٗب تھوٚو مےٚ اکھ کمٕے۔ امہِ ساتن ییٚلہِ یہِ کیفیت گٔے، ییٚلہِ یِم حال گٔے، پتہٕ ییٚلہِ غوث پاک پیٖر پٮ۪ٹھ واز پرنہِ کھوٚت، شاباش، اللہ اکبر، پتہٕ ٲس یِژھ فصاحت، پتہٕ ٲس یِژھ بلاغت۔ أکِس أکِس آیتس اوس شاہ جیلان 40 40 تفسیٖر کران۔ کُس کُس تفسیٖر؟ ؤنِو سا سٲری۔ بیٚیہِ ٲسۍ فرماوان، وۄنۍ گژھِ ژیر۔ أسۍ ٲسۍ حالس منٛز، وٲنۍ یِمو کالس کُن۔ پلو ٲسۍ لُکھ ژٹان۔ 70,000 لُکھ ٲسۍ واز بوزنہِ آسان۔ کٔژ کٔژ؟ نہ ٲسۍ موبایل، نہ اوس انٹرنیٹ، نہ اوس یہِ سسٹم، ایکو وغیرہ چیٖز۔ یُتھ گۄڈٕنیُک نفر اوس آواز بوزان، تیُتھُے اوس 70,000 تہِ بوزان۔ یہِ اوس اتھ زیٚوِ منٛز آمُت اثر۔ تیُتھُے اوس پٔتِم تہِ بوزان، تیُتھُے اوس دٔچھِنۍ تہِ بوزان، تیُتھُے اوس کھوورِم تہِ بوزان۔ ہر کُنہِ سمتس ٲس آواز واتان شاہ جیلان سٕنٛز۔ یہِ ٲس اتھ زیٚوِ منٛز سۄ فصاحت، سۄ بلاغت، سُہ تٲثیٖر اوس اتھ علمس۔ ستھ ستھ جنازٕ ٲسۍ نیران بیک وقت مجلس منٛز۔ تیُتھ اوس وازس تٲثیٖر آسان، تیُتھ اوس وازس اثر آسان، تیُتھ اوس یِمن میٚٹھۍ کتھن منٛز معرفت آسان، لذت آسان۔ تُہۍ چھِوا مےٚ کُن دھیان؟ یِہوٚے معرفت، یِہوٚے سلسلہٕ، یِہوٚے طریٖقہٕ۔ أتھۍ چھِ أسۍ فدا۔ أسۍ چھِ سٲرسٕے سلسلس فدا۔ اتھ منٛز چھِ واریاہ پہلو، واریاہ معمولات، واریاہ تعلقات، واریاہ چیٖز۔ بہٕ گوس أکِس طرفس کُن۔ مُدعا چاو تم یِہوٚے پیمانہٕ۔ یہِ کانفرنس، یہِ محفل منٲوِتھ گژھِ سانٮ۪ن دِلن منٛز تہِ یہِ جذبہٕ پٲدٕ گژھُن۔ شاباش، سانٮ۪ن دِلن منٛز تہِ یہِ جذبہٕ۔ اگر سون پیٖر رٲتھۍ راتس اوس 300 رکٲژ نفل پران، توتہِ پرٕ ہا بہٕ 30 رکٲژ۔ شاباش، کٔژ رکٲژ؟ اگر نہٕ 30، توتہِ پرٕ ہا ٲٹھ رکٲژ۔ اگر نہٕ ٲٹھ، توتہِ پرٕ ہا ژور رکٲژ۔ شاباش، توتہِ پرٕ ہا۔ یِہوٚے چھُ دستگیٖری، یِہوٚے چھُ سلسلے قٲدریُک فیضان۔ باقٕے چیٖز تہِ چھِ، دستگیٖری تہِ چھِ، وٕنکیٚس تہِ چھُ غوث پاک دستگیٖری کران۔ مردٕ کوٚر غوث پاک اوس زِندٕ۔ بجہِ بجہِ تِم کرامات کرٮ۪کھ، یِم عقلہِ چھِ حٲران کران۔ مگر میانیو دوستو، عزیزو، ضروٗرت چھِ وقتس منٛز وقتٕچ ییٚمہِ چیٖزٕچ۔ أسۍ چھِ صرف گٔمٕتۍ اگادِ موبایلن، نیٹس، فیس بُکس۔ آز چھِ کیٛاہ تام نوٚو بلایا درٛامٕژ کیٛاہ تام ٹِک ٹاک۔ نہ چھُ تمیٖز کورٮ۪ن، نہ چھُ تمیٖز لڑکن۔ خدا رسول گواہ چھُ ونان، ابزیر اسلام، بہٕ چھُس منٛدچھان واز پرنس یتھ پٮ۪ٹھ۔ بہٕ چھُس دپان خبر کُنہِ جایہِ ما گژھِ اتھ تُلنس منٛز بے ادبی۔ وٕچھن وٲلۍ چھِ أڑۍ آسان سٮ۪ٹھاہ، مطلب، معتبر علماء چھِ آسان۔ مےٚ ما گژھِ وننس منٛز کانٛہہ زبری زیر یا کانٛہہ ایکشن ما گژھِ ۂج، خبر بیٚیِس ما لگہِ امہِ سۭتۍ دِل آزٲری، بیٚیِس ما گژھِ ناپسند۔ آز چھِ تِم حرکات سکنات کران موبایلن پٮ۪ٹھ۔ لڑکہٕ گٔے ٲستھٕے سانہِ کورِ۔ بہٕ چھُس دپان، تِمن چھُنہ مول موج کِہیٖنۍ ونان، تِمن چھُنہ مول گرِ کِہیٖنۍ، تِمن چھِنہ بٲے زِندٕ کِہیٖنۍ۔ ان کے بھائی زندہ نہیں ہے، وہ مر گئے۔ لہذا ضروٗرت چھِ ییٚمہِ چیٖزٕچ۔ توے چھُس بہٕ کرناوان سٲری موبایل بنٛد۔ مےٚ چھُنہٕ اتھ منٛز نتہٕ کانٛہہ غرض۔ ییٚلہِ ییٚمۍ تُج، ییٚلہِ بہٕ ہُتھ چھُس دِوان اجازت، تیٚلہِ دِمہٕ ہا نہٕ بہٕ کُنے اجازت۔ یہِ چھُم یی مُدعا، مقصد چھُم یی، تُہۍ بنیمٕتۍ چھِو عٲدی، تُہۍ ہیٚتِو، یہِ ملت ہیٚژٕن عٲدی بنٕنۍ موبایلٕچ۔ اَسہِ چھِ بنٲومٕژ فارمولا اکھ تحریک دعوت منہاج الاسلامن، سٲنۍ سربراہ اعلیٰ، امیر اعلیٰ تحریک دعوت منہاج الاسلام جموں و کشمیر، میر غلام مہدی نقیب صٲبن۔ زٲنِو نا سٲری؟ تِم چھِ فرماوان اکثر آسان، دپان، أسۍ چھِ تۄہہِ یی ونان، سورُے أنِو نوٚو، مطلب موبایل أنِو نوٚو، ٹیکنالوجی گٔے نٔو، ٹوٗپۍ نٔو، بوٗٹھ نوٚو، سوٗٹ نوٚو، بنگلہٕ نوٚو، گٲڑۍ نٔو، لیپ ٹاپ نوٚو، ٹی وی نوٚو، گٔر نٔو، سورُے زٔمیٖن نوٚو، زمان نوٚو، سورُے کٔرِو نوٚو، مگر دیٖن رٔٹِو پرٛون۔ پرٛانٮ۪ن ہٕنٛدِ آیہِ رٔٹِو دیٖن۔ تِم ٲسۍ سیٖنَس منٛز دِوان دیٖنَس جاے۔ تِہُنٛد دیٖن اوس پریکٹیکلی دیٖن۔ آز چھُ بنیومُت سون دیٖن کیٛاہ؟ یتھ کیٛاہ ونان چھِ؟ مطلب، مےٚ چھِ پَے، یہِ چھِ بُزرگ۔ آز چھُ بنیومُت یتھ وقتس منٛز سُہ نا سُہ رہ گئی رسمِ اذان، روحِ بلالی نہ رہی۔ فلسفہ رہ گیا، تلقینِ غزل۔ عملی بنیو قٲدری، عملی قٲدری۔ کُس کُس پرِ نماز؟ وُنہِ چھِنہٕ سٲری ونان۔ یہِ چھُ گڑبڑ اَسہِ۔ یہِ چھُ گڑبڑ اَسہِ دِلن منٛز۔ اگر نہٕ مےٚ گڑبڑ چھُ، بہٕ کیٛازِ ونہٕ بہٕ پرٕ نماز؟ پانٛژھ کٔمۍ ووٚن مےٚ؟ 6 کی کوشش کروں گا۔ 6 کٔمۍ ووٚن مےٚ؟ 7 کی کوشش۔ اشراق بھی پڑھوں گا، چاشت بھی پڑھوں گا، تہجد بھی پڑھوں گا، اوابین بھی پڑھوں گا، نفل بھی پڑھوں گا، فرض بھی پڑھوں گا، واجب بھی پڑھوں گا۔ کیوں؟ مسلمان تو اسی کا نام ہے، قادری تو اسی کا نام ہے۔ غوث پاک کا درس تو یہی ہے، میرے مریدو، رجالی فی حواجرہم صیام وفی ظلم اللیالی کاللآلی۔ راتوں کو جاگنا سیکھو، راتوں کو اللہ سے ملنا سیکھو، راتوں کو سجدہ کرنا سیکھو، دن کو روزے رکھنا سیکھو۔ جو ایسا کرے گا، پھر غوث فرماتے ہیں، جو ایسا کرے گا، جو میرا مرید میرے فرمان پہ عمل کرے گا، پھر غوث اعظم جلال میں آ کے کہتے ہیں، اے میرے تہجد خواں مریدو، اے میرے نعت خواں مریدو، اے میرے نمازی مریدو، رجالی، اے میرے صیام والے مریدو، مریدی لا تخاف۔ تیٚلہِ بٔرزِ نہٕ ژٕ غم۔ شاباش، تیٚلہِ گٔژھۍ نہٕ غم۔ مریدی لا تخف واشتف۔ چھُ بیٛاکھ مِثال۔ مریدی ہم وطب واشتف وغنی۔ تیٚلہِ روز تہٕ ژٕ غنی۔ تیٚلہِ روز تہٕ ژٕ۔ أسۍ چھِنا کٲشِر کہاوت دِل غنی۔ دِل غنی کیٛاہ گوٚو؟ خۄش۔ شاباش، تیٚلہِ روز ژٕ۔ وافعل ما تشاء۔ ییٚلہِ ژٕ یُتھ مگر بنکھ، نتہٕ آسکھ زیوے یوت ونان۔ وافعل ما تشاء۔ نیر یہِ ژےٚ خۄش تہِ کر۔ حضرت مےٚ کیٛاہ سامان؟ فرموو، فالاسم عالی، سامان چھُے ژےٚ بس میون ناو۔ ژےٚ چھُے میون ناو پتہٕ کٲفی۔ ییٚلہِ ژےٚ دُشمن آسہِ یِوان، ژٕ ٲسۍزٮ۪س نہٕ کران۔ اورٕ آسہِ تُہٕنٛز تلوار آسان، اورٕ آسہِ تُہُنٛد سامان آسان۔ ژٕ ٲسۍزٮ۪س ونان یورٕ، مریدی لا تخف واحشن فانی۔ ییٚلہِ ژٕ میون صحیح مُریٖد بنکھ، اورٕ گٔے چٲنِس دُشمن سٕنٛز تلوار، عزوم قاتل عند القتال، یورٕ گٔے چٲنِس پیٖرٕ سٕنٛز تلوار۔ نعرہ تکبیر، نعرہ رسالت، نعرہ غوثیہ، نعرہ غوثیہ، نعرہ غوثیہ۔ کشمیری صاحب قدم بڑھا، کشمیری صاحب قدم بڑھا، کشمیری صاحب قدم بڑھا۔ اللہ اکبر۔ عملی، عملی بنو أسۍ۔ شاباش، کیٛاہ بنو؟ عملی مُریٖد غوث الاعظم۔ کُس کُس؟ گۄڈٕنیتھ عملی بننہٕ خٲطرٕ گژھِ آسٕنۍ جذبہٕ تہِ گژھِ نا آسُن۔ گژھِ نا؟ پرٛٮ۪تھ کُنہِ کامہِ برونٛٹھ کیٛاہ چھِ؟ کوٗشِش۔ مےٚ چھِنہٕ وَنٲنی۔ أسۍ چھِنہٕ زٕہٕنۍ کوٗشِش کران أسۍ تہِ وۄتھٕ ہاو کُنہِ دۄہ راتھ کیُتھ۔ ییٚلہِ نہٕ دستگیٖرس گوٚو 40 ؤرین کینٛہہ، یہِ کیٛاہ گژھِ؟ اَکہِ دۄہ پھٕٹراوہا بہٕ تہِ راتھا۔ 30 ؤرین، 20 ؤرین، 40 ؤرین دِژ مےٚ راتھ بسترس۔ اکھ دِمہٕ ہا تٔمِس، بہٕ وٕچھٕ ہا اَتہِ کیٛاہ چھُ گژھان۔ ژٕ کر اَکہِ دۄہ سودا، اَکہِ دۄہ کر سودا، پتہٕ وٕچھ اَتہِ کیٛاہ چھُ گژھان۔ کِہیٖنۍ آو نہ سمجھ؟ ییٚمِس 60 ؤری چھِ وٲنٛس، تٔمِس گٔے نا 60 ؤری شۄنٛگان۔ ییٚمِس 40 ؤری چھِ وٲنٛس، تٔمِس گٔے نا 40 ؤری بسترس دِوان راتھ۔ ؤریَس منٛز کٔڑِو تُہۍ پانٛژھ شےٚ رٲژ، پتہٕ دِیِو ہُمِس۔ پتہٕ وٕچھِو اَتہِ کیٛاہ چھُ گژھان۔ یہِ ژےٚ مقصد چھُے نا، اَسہِ بنیو صرف مقصد، اَسہِ گژھن پونٛسہٕ آسٕنۍ، موبایل نٔے نٔے، کالہٕ اکھ، صُبحس بیٛاکھ، صُبحس بیٛاکھ گٲڑۍ، کٲلۍ کٮ۪تھ بیٛاکھ گٲڑۍ، کٲلۍ کٮ۪تھ نوٚو، کٲلۍ کٮ۪تھ ہُہ، ییٚمہِ کٲلۍ کٮ۪تھ یہِ۔ مرُن چھُنہٕ اَسہِ یادٕے، قیامت چھَنہٕ اَسہِ یادٕے، قبرِ ہُنٛد حساب چھُنہٕ اَسہِ یادٕے، پُلہِ صراطس چھُ أکِس أکِس ترُن تہِ چھُنہٕ اَسہِ یادٕے، میٖزانس پٮ۪ٹھ چھُ کھڑا گژھُن تہِ چھُنہٕ اَسہِ یادٕے، روزِ محشر کِس تاپس چھُ اَسہِ نٔنِس تاپس پٮ۪ٹھ تہِ چھُنہٕ اَسہِ یادٕے۔ ہم سب کچھ بھول گئے نیو ٹیکنالوجی سے۔ یہِ زندگی چھِ کارخانۂ عبادت۔ سٲری ؤنِو، کیٛاہ چھِ؟ بڑِ ؤنِو سٲری۔ موت چھُ یتھ کارخانہٕ کِس، عبادت کِس کارخانس قُلُف۔ اسہِ ٲس گُزارٕنۍ زندگی عبادتس منٛز۔ اسہِ کتھ منٛز چھِ گُزارٕنۍ؟ خرافاتن منٛز۔ دن لہو میں کھونا تجھے، دن لہو میں کھونا تجھے۔ لہو گوٚو، چھُنہ أسۍ گِنٛدان کرکٹ، موبایل دۄہس۔ تُہۍ ییٚتی بچہِ چھِ اَسہِ گرن منٛز، چھِنہ اَسہِ، بہٕ ما چھُس پام دِوان، زن چھُ اورے یِمن ہیٚچھِتھ۔ اعلیٰ حضرت دپان، اوے نصیحت کران، دپان، دن لہو میں، لہو گٔے گِنٛدن، گِنٛدن کھیل تماش۔ دن لہو میں، پانس ونان، دپان، دن لہو میں کھونا تجھے، شب صبح تک سونا تجھے، شرم نبی خوف خدا، یہ بھی نہیں، وہ بھی نہیں۔ نہ چھُ أزکِس نوجوانس شرم نبی، نہ چھُس خوف خدا۔ شرم نبی تہِ مۄکلیو، توتہِ وۄتھِ ہا بقول علامہ اقبال، خدایا مےٚ ہیٚزِ پگاہ حساب الگ۔ شاباش، مےٚ ہیٚزِ حساب۔ کیٛازِ؟ نبیَس تھی ہیٚزِم نہٕ کینٛہہ۔ کیٛاہ سا زِ؟ دَپان چھُ، بہٕ بوہرٕے نہٕ یہِ بُتھ دِنس نبیَس۔ توجہ چھا مےٚ کُن؟ یہِ چھُوا؟ اَسہِ چھِنہ یِم چیٖز یادٕے، اَسہِ چھُ مَرُن۔ ہمیں، یہِ ما چھِ پام؟ مَرُن چھُنہ۔ آج نہیں تو کل، کل نہیں تو پرسوں، پرسوں نہیں تو ترسوں، نہیں تو پھر کبھی کل، اگلے سال، دوسرے سال، تیسرے سال۔ اچھا، یِمے خرافات ییٚتہِ کرنہِ یور آمٕتۍ۔ ہم نے نماز بھول دی۔ استغفر اللہ۔ یۄس نماز، ییٚمہِ نمازِ سۭتۍ أسۍ مسلمان چھِ، أسۍ چھِنہٕ پرٲنی سۄ نماز۔ ہم نے روزے بھول دیے، ہم نے فجر میں اٹھنا بھول دیا۔ صبحس آسان بٲنۍ آلو آلو کران، الصلاۃ خیر من النوم۔ میں مسنے میں ہوتا ہوں۔ کیوں؟ یہ غلام محمد آپ کو نہیں بلا رہا، یہ غلام قادر کی آواز نہیں۔ ارے لوگو، یہ آج سے 1400 سال پہلے مدینے کے گنبد خضرا کے تاجدار نے بلال کو سکھایا تھا، بلال جاؤ، آج سے الصلاۃ خیر من النوم کہو، میرے داغداروں کو کہو، سونے والو، نیند سے بہتر نماز ہے۔ نبی ونان، نیندرِ کھۄتہٕ چھِ بہتر۔ أسۍ کیٛاہ کران؟ یہِ کٔمۍ کٔرۍ أسۍ؟ دُنیہٕکۍ کٔمۍ لوہ لگان۔ اَسہِ کٔرۍ آوٕرۍ پان۔ اپنے آپ کو چھڑاؤ دنیا کے جھگڑوں سے۔ دنیا کے جھگڑوں سے یکسر چھڑا کر۔ تُہۍ چھا دھیان؟ یہِ چھُس بہٕ نصیحت کران تۄہہِ پانس تہِ، واللہ چھُس پننِس نفسس پران یہِ۔ دُنیہٕکۍ جھگڑٕ مۄکلٲیِو، واریاہ مۄکلٲیِو۔ یِژٕے ہن دُنیا چھِ ضوٚرتھ، تِژٕے رٔٹِو، باقٕے دِیِو خۄدایس ٹایم، باقٕے دِیِو نبیَس ٹایم، باقٕے دِیِو نمازن ٹایم، باقٕے دِیِو شب بیدٲری ٹایم، باقٕے دِیِو دیٖنس ٹایم۔ کیوں؟ کل نہ مال کام آئے گا، نہ بیٹا بیٹی کام آئے گا۔ کل خدا اگر کام آئے گا نا، تو خدا کا رسول کام آئے گا۔ درسِ قٲدری چھُ یی، اولیاہن ہُنٛد درس چھُ یی۔ تُہۍ تُلِو کٲنٛسہِ تہِ اولیاء سٕنٛز سیٖرت اَتھس کٮ۪تھ۔ ترٛٲیِو تُہۍ وۄنۍ، آز چھِ بَنیمٕتۍ ییٚمہِ زمانٕکۍ نٔوۍ اولیاء۔ تِم چھِ وَنان، اَسہِ چھِ نٮ۪ماز تہِ معاف، روزٕ تہِ معاف۔ أزکٮ۪ن کُٹہٕ مٔریٖدن چھِ تِمے پیٖر گژھان خۄش۔ دَپان، اَسہِ چھِ نٮ۪ماز تہِ معاف، روزٕ تہِ معاف، دستگیٖرس چھَنہٕ معاف، أزکِس مٔریٖدس چھِ معاف۔ خبر یہِ کُس مٔریٖد چھُ نوٚو، یہِ کُس نوٚو پیٖر چھُ۔ ہا، سۄ چھِ تیٚلہِ لٲن بدل۔ تَتھ چھِ وَنان مجذوٗبیت۔ بہٕ چھُس تَس سۭتۍ۔ شاباش، تَتھ کیٛاہ چھِ وَنان؟ تُہۍ نہ چھِو نہٕ وَنٲنی۔ سُہ چھُنہٕ یَتھ دُنیہٕکِس حواساتَس سۭتۍ آسٲنی، سُہ مجذوٗب۔ سُہ چھُس بہٕ مانان۔ ہم مانتے ہیں۔ مگر تٔمِس چھَنہٕ نہ آسان، تٔمِس چھَنہٕ نہ مکانٕچ آسان پَے، نہ دُکانٕچ، نہ گاڑِ ہٕنٛز، نہ بنگلٕچ، نہ خانٛدرٕچ، نہ زنانَن ہٕنٛز۔ تۄہہِ چھُو نہٕ تَتہِ پَیی، تُہۍ چھِو، تٔمِس مجذوٗبَس چھَنہٕ یَزار لاگنٕچ تہِ پَے آسان، مےٚ چھا یَزار لٲگِتھ یہِ کِنہٕ کِہیٖنۍ نہٕ۔ تیوٗتاہ چھُ سُہ خۄداے سٕنٛدِس دیٖدارَس، عشقَس تہٕ اَتھ معرفتَس منٛز مَس آسان گوٚمُت۔ اگر تٔمِس گوٗلۍ یَپٲرۍ یی، یَپٲرۍ نیرِ، تٔمِس چھَنہٕ پَیی آسان۔ تٔمِس ہِوِس نفرَس چھِ معاف۔ ژےٚ چھے ناٹہِ پھوٚل تہِ پَے، یہِ گوٚو گۄشتاب، یہِ گوٚو کباب۔ ژٕ کتہِ؟ مےٚ دِ معٲفی اگر کٲنٛسہِ بُرٕ۔ ژےٚ کتہِ گٔیی معاف؟ ژےٚ چھُ کالہٕ اکھ سوٗٹھ تہٕ پگاہ بیٛاکھ سوٗٹھ، ژےٚ کتہِ چھے معاف؟ آز کالہٕ اکھ گٲڑۍ تہٕ پگاہ بیٛاکھ گٲڑۍ، ژےٚ کتہِ چھے معاف؟ تیٚلہِ بن مجذوٗب، ییٚلہِ ژٕ فنا گژھکھ۔ شاباش، ییٚلہِ ژٕ، مگر ہُمن کتھ منٛز، ہُہ فنا نہ کینٛہہ۔ ییٚلہِ ژٕ فنا فی اللہ گژھکھ، پتہٕ ییٚلہِ ژےٚ بقا باللہ گژھِ، پتہٕ اگر ونکھ ژٕ، تِکیازِ شریعت چھِ یوٚتتھ تام۔ ییٚلہِ انسان فنا چھُ گژھان، أمِس چھُ کلے آسان ژھیوٚنمُت۔ بظٲہِر چھُ آسان باسان، اَسہِ چھُ کلہٕ لٲگِتھ۔ أمِس چھُنہٕ آسان کلہٕ لٲگِتھ، أمِس چھُ آسان سر کوٚرمُت قۄربان یارس قدمن تل۔ سنگِ در جاناں پر کرتا ہوں جبیں سائل۔ سجدہ نہ سمجھ منکر، سر دیتا ہوں نذرانہ۔ أمۍ چھُ آسان یارس کلہٕ کوٚرمُت۔ تُہۍ چھِو نہٕ ونٲنی۔ اَسہِ چھُ باسان کلہٕ لٲگِتھ یہِ، مگر أمِس چھُنہٕ آسان پَیی۔ یہِ چھُ آسان تیوٗتاہ محو مست۔ شاباش۔ أمِس چھُ آسان بنیومُت دیٖدارس منٛز۔ قرآن چھُو نا تۄہہِ پوٚرمُت؟ ییٚلہِ زُلیخان دِژ اتھس کٮ۪تھ ہۄمن، تِمو کیٛاہ ژٔٹۍ؟ تِمو کیٛاہ ژٔٹۍ؟ مےٚ چھُنہٕ مضموٗنی کینٛہہ، کُنہِ دۄہ دِمو اتھ دٔلیٖل۔ تِمو ژٔٹۍ اونٛگجہِ۔ اگر اَسہِ کوٚنٛڈ آسہِ، اَسہِ چھُنہ محسوٗس گژھان۔ تِمن گوٚو نہٕ محسوٗس، تِمن گوٚو نہٕ محسوٗس اَمہِ موٗجوٗب تِم ٲسۍ گٔمٕتۍ محو یوٗسف سٕنٛدِس دیٖدارس۔ یُس یار سٕنٛدِس دیٖدارس محو آسہِ گوٚمُت، یُس مدیٖنہٕ کِس تاجدار سٕنٛدِس دیٖدارس محو آسہِ گوٚمُت، تٔمِس چھُنہٕ آسان پتہٕ پَے۔ تُہۍ چھِوا مےٚ کُن دھیان؟ یہِ چھِ الگ جماعت اکھ، مجذوٗبن ہٕنٛز، بہٕ چھُسکھ مانان، مانتے ہیں الحمدللہ۔ منکر میں نہیں، مگر بہٕ چھُس تِمن ونان، تۄہہِ ونان، پانس ونان۔ ییٚلہِ ژےٚ گۄشتاب چھُے تگان پرزناوُن، گٔژھِو تٔمِس وٕچھتو، یُس یہِ مجذوٗب چھُ آسان، نہ چھِ تٔمِس بِچٲرِس گۄشتابٕچ آسان پَے، نہ کبابٕچ، نہ شۄنٛگنٕچ۔ تٔمِس چھُنہٕ یہِ تہِ، تٔمِس پرٛژھزیو تُہۍ، ہے، آز چھا بوموار کِنہٕ ژٔنٛدٕروار؟ سُہ دَپہِ، بوموار کَتھ وَنان تہٕ ژٔنٛدٕروار کَتھ وَنان؟ تٔمِس چھُ آسان اَکُے چیٖز یاد۔ تٔمِس وَنان، رٮ۪تھ کُس آز؟ آز چھا جنؤری کِنہٕ ڈسمبر؟ سُہ وَنہِ، نہ زانَن بہٕ ڈسمبر تہٕ نہ زانَن بہٕ جنؤری۔ حضرت، آز چھا بوموار کِنہٕ بودوار؟ سُہ دَپان، نہ چھِ مےٚ پَے بودوار کیٛاہ گٔے تہٕ برٛٮ۪سوار۔ ژٕ چھِ حض دَپان، ژٕ کیٛاہ زانَکھ؟ سُہ چھُ دَپان، بہٕ زانہٕ اَکُے چیٖز، مطلبِ دل میں اے دلدار دِتم دیٖدار دۄن چشمن۔ ونحن اقرب۔ سُہ چھُ دَپان، بہٕ زانہٕ یُتُے۔ ونحن اقرب۔ ہے، ژےٚ کیٛاہ گوٚمُت؟ ژےٚ کَمہِ چہِ مستی؟ ژٕ کیٛازِ گوٚمُت مس؟ یہِ وَنان اورٕ میون میٖرک صٲب دَپان، ونحن اقرب۔ چھُم خُمار دِتم دیٖدار دۄن چشمن۔ ییٚلہِ مصرٕ کِس یوٗسف علیہ السلام سٕنٛدِس حُسنس آسہِ یُتھ تٲثیٖر، ہاں؟ أمِس تاجدار سٕنٛدِس حُسنس کیُتھ تٲثیٖر آسہِ؟ ییٚلہِ أمِس فقیٖرس چھُ یہِ یار پردٕ تھوٚد تُلان، یہِ چھُ مس گژھان۔ مس دیُتنم کلہٕ والن، چھوٗرونس أکہِ پیالہٕ۔ تُہۍ چھِوا مےٚ کُن دھیان؟ یہِ چھُ آسان مس لوٚگمُت۔ ژےٚ چھُے لوٚگمُت رس۔ ترٛاو سا گۄشتاب منٛز قطرٕ۔ ہے، وۄتھ نٮ۪ماز پرو نا۔ نیرِ یُس ژٕ۔ گۄشتاب رس چھس پَے، گوٚو گۄشتاب رس۔ رِستہٕ رس چھس پَے، چھُ رِستہٕ رس۔ معٲفی۔ معٲفی اگر کٲنٛسہِ، بہٕ چھُس نہٕ دِل لگنہٕ خٲطرٕ وَنان کینٛہہ، بہٕ چھُس تۄہہِ قٲدری جام چاراوان۔ قٲدری جام چھُ، راتس روٗزِو بیدار۔ اگر نہٕ 300 رکٲژ پٔرِو، توتہِ پٔرِو ٲٹھ رکٲژ۔ کُس کُس پرِ؟ ماشاء اللہ، وۄنۍ ہیٚژٕن آواز تھدٕنۍ۔ گوٚو نا قٲدری جام؟ کُس کُس پرِ؟ خدایا، اَسہِ دِ توفیٖق۔ یہِ چھُ قٲدری فٲض۔ پانٛژھ وقت کُس پرِ أزکہِ پٮ۪ٹھ؟ ماشاء اللہ۔ نہ، اَکہِ لٹہِ دِیِو سٲری آلو، کُس پرِ، کُس پرِ؟ آج سے ہماری کوئی نماز قضا نہیں ہوگی، انشاءاللہ۔ ہاں، ییٚلہِ ژٕ توٚتَتھ واتَکھ، ژےٚ آسی نہٕ یزارٕچ تہِ پَیی، نہ گۄشتابٕچ پَے، نہ کبابچی پَے، نہ صبحٕچی پَے، نہ شامچی پَے، نہ کلمٕچی پَے تہٕ نہ رامچی پَے۔ پَتہٕ اگر کَرٕ وَنَکھ تہِ، دَپو مانو۔ خبر ییٚتہِ چھُوا؟ ییٚتہِ چھُوا؟ ژےٚ نہٕ وٕنہِ پان توٚگمُت پرزناوُن تہٕ خۄدایَس نِش کوٚت ووتُکھ؟ چھُنہ ہم بھی طور کھسیں گا، مان مان کران۔ کٲنٛسہِ آسان پیٖر ووتمُت کمالس۔ مُریٖد دپان، بہٕ چھُس نہٕ وۄنۍ تی۔ ہتا، یہِ چھُ کتہِ تام، ژٕ کتہِ؟ تو کجا، من کجا، ایں کجا، تو کجا۔ ژٕ کر تی۔ یِتھ کٔنۍ، شاباش، ژٕ کر۔ غوث پاک ییٚلہِ تختس چھِ وۄنۍ بِہِتھ، بختہٕ کِس تختس، گۄڈے ٲسۍ بختہٕ کِس تختس، وۄنۍ روٚٹُکھ بختُک تخت، حضوٗرن دِتُکھ۔ وۄنۍ چھِ کران مُریٖدن تربیت۔ موجا اکھ آیہِ، دوٚپُن، "حضرت، مےٚ کٔرۍتو ییٚمِس نیٚچوِس سۭتۍ تربیت۔" نہ، یہِ چھُے ترٛاوُن تیٚلہِ ییٚتہِ خانقاہس منٛز، گرِ چھُس خانہٕ ماجر، ییٚتہِ چلٮ۪س نہٕ، أسۍ کرہوس۔ نہ حض، کۭتِس کالس؟ نہ حض، ییٖتِس کالس وۄنۍ بنہِ کینٛہہ۔ نہ حض، کینٛہہ نہ حض چھُنہٕ۔ غوث پاکن لوگ یہِ مُجٲہِدن۔ کیٛاہ لوگُن؟ پرہیزن، چِلن، راتس بیدٲری، وظیٖفن۔ أمِس تھوٚوُن پرہیز، أمِس چھُ رُہن تہِ بنٛد، پرٛان تہِ بنٛد، گنٛڈٕ تہِ بنٛد، ماز تہِ بنٛد، گاڈ تہِ بنٛد، ٹھوٗل تہِ بنٛد، ژامن تہِ بنٛد۔ یہِ چھُ کھٮ۪وان سۄژلٕے سۭتۍ بتہٕ۔ ییٚلہِ ؤری واد، زٕ ترٛےٚ ؤری گٔے، ماجہِ آو لول، دوٚپُن، "بہٕ کرٕ ہا أمِس نیٚچوِس سۭتۍ مُلاقات۔" امہِ ساتہٕ چھُ بتہٕ ٹایم دُپہرُک۔ غوث پاکس چھُ دستارخانس پٮ۪ٹھ تھوٚومُت یِمو بتہٕ، أمِس چھُ کۄکُر سیُن۔ تُہۍ چھِو نہٕ ونٲنی۔ أمۍ چھُ کۄکُر مۄکلومُت کھٮ۪تھ۔ کٔمۍ؟ شاہِ جیلان چھُ مۄکلومُت۔ اتہِ کیٛاہ چھُ وۄنۍ دسترخانس منٛز؟ أڑجہِ۔ یہِ چھُ کھٮ۪وان أتھۍ دسترخانس پٮ۪ٹھ، یہِ لٔڑکہٕ بچہِ کھٮ۪وان سۄژلہِ سۭتۍ۔ یہِ چھُنہ چلان ہُتھ منٛز، کامہِ منٛز۔ یِم چھِ مۄکلایمٕژ۔ موج ییٚلہِ ژٕ أمۍ کٔر سلامت، دوٚپنَس، "موجہِ وارے ٹھیٖک پٲٹھۍ؟" "اہن حظ، ٹھیٖک پٲٹھۍ۔" بیٚیہِ أمۍ ترٛٲو أمِس نیٚچوِس نظر، أمِس گوٚو کَتھ۔ أمِس روٗد نہٕ أنٛدرٕ، ماجہِ ما چھُ روزان پیٖر ہُہ یہِ، أمِس چھُ کرٛیٚہن مازَس سۭتۍ واٹھ آسان۔ أمِس ماجہِ ییٚلہِ أمِس وُچھ ماچھِ کرٛیٖل أمِس گوٚمُت، أمِس نَے پنٛنِس، سُہ نہ سُہ پنٛنِس، مطلب، اولادس، أمِس روٗد نہٕ تابٕے شاہ جیلانس وننس۔ دوٚپُس، "حضرت، پانس چھُ کھٮ۪وان کۄکُر، میون یہِ ماچھِ کرٛیٖل چھُ ہوٚکھمُت، یہِ چھُ سۄژلہِ سۭتۍ کھٮ۪وان بتہٕ۔" غوث پاکو تہِ دیُتُس نہٕ یورٕ تُہُنٛد جواب یا تَمہِ آیہِ جواب، ییٚمہِ آیہِ أمِس دِل پھٕٹہِ ہا۔ دوٚپُس، "مےٚ کیٛاہ کھیوٚو؟" دوٚپُس، "پانہٕ چھُکھ کھیوٚمُت کۄکُر، أڑجہِ وٕچھ کۭژاہ چھِ، یہِ کھٮ۪وان چھِ سۄژلہِ سۭتۍ بتہٕ، وٕچھ مےٚ اوس یہِ خان مول نیٚچوٗ۔" غوث پاکو پھِرنوو یِمن أڑجن دستِ مبارک، فرموو، "ؤتھِو تھوٚد۔" اَتہِ گوٚو کۄکُر کھڑا۔ شاباش، أڑجن کیٛاہ گوٚو کھڑا؟ فرموو، "موجی، ییٚلہِ یَتھ کمالس واتہِ، یہِ تہِ کھیٚیہِ کۄکُر۔" تۄہہِ چھُنہ شنو درے؟ ہُہ کیٛاہ، ہُہ کران مان، أزیُک مریٖض۔ کَتھ سۭتۍ؟ تۄہہِ نہ چھُو نہٕ وَنٲنی۔ تَلہٕ چھِ أمِس نہ کرنٕچ ژھرٛٹھ۔ یہِ پَرِ ہا نہٕ نٮ۪ماز، أمِس گوٚژھ موبایلٕکۍ پٲٹھۍ ٹِپ، ٹِپ تہٕ ٹِپ۔ یہِ گوٚژھ سینڈ گژھُن، یہِ گوٚژھ بَنُن۔ ہیا۔ أڑۍ چھِ بَنیمٕتۍ پیٖرٕ روٚستُے پیٖر۔ مےٚ چھُنہٕ تَران فِکرِ۔ تِمو چھِ پانے رٔٹمٕژ مطلب پیٖر۔ تۄہہِ چھوا دھیان؟ بقولِ مولانا روم، علمِ ظاہر ہمچو مسکا، علمِ باطن ہمچو شیر، کی بود بے شیر مسکا، کی بود بے پیر پیر۔ ہیا، زانہِ ہا سُہ، یُس اتھ وانہِ لگہِ۔ دپان میون میرک صٲب، چانہِ عشقے میانہِ جانانے، گوس عاشق خانہٕ بخانے، وانہِ لگنُے زانہِ مردانے۔ ییٚلہِ أمِس پیٖر چھُ وانہِ، تٔمِس چھِ تِلہٕ وٲنۍ دانسٕے پٲٹھۍ چھُ آسان، أمِس آسان راتس پیٖسُن، اللہ ہو، اللہ ہو، اللہ ہو، اللہ ہو۔ ہُہ چھُ آسان نیٚنٛدرٕ کران۔ صُبحس ونان، "موجی پھِر چاے۔" سُہ چھُ آسان بنیومُت صُبحس 9 بجہِ ؤتھِتھ ؤلی، ہُہ آسان راتس کران بِچور یی گردن۔ ہُہ آسان کوٚرتھو کینٛہہ، دَپان، "وُنہِ لوٚب نہٕ کِہیٖنۍ۔" ارے یار، کچھ تو کم انصاف کرو، کچھ تو انصاف کرو۔ قادری بنو تو صحیح بنو۔ بہٕ چھُس نہٕ ہُتھ تہِ نکارس۔ الحمدللہ، ہم سب مانتے ہیں۔ أسۍ چھِ مجذوٗبیت تہِ مانان۔ مےٚ چھِ زیادٕ ٹٲٹھۍ مجذوٗبٕے۔ مےٚ چھُ لگاو زیادٕ مجذوٗبن سۭتۍ۔ تُہۍ چھِو مےٚ کُن دھیان؟ مگر اگر ژےٚ یہِ سورُے چھُے تگان بوزُن، ہُہ یہِ گوٚو، یہِ گوٚو یہِ، بہٕ چھُسا صحیح وَنان کِنہٕ غلط؟ بہٕ چھُس تۄہہِ اجازت دِوان سٲرسٕے قومس، اگر کُنہِ جایہِ غلطی آسہِ آسان، سُدھار گژھِ کرُن۔ بہٕ چھُس نہٕ تِمو منٛز مولویو منٛز کینٛہہ، تۄہہِ مےٚ کھسہِ شرارت، بہٕ کرو تۄہہِ بے عزتی، بہٕ کرٕ رجوع اگر کُنہِ جایہِ غلطی آسہِ۔ دستگیٖر، دستگیٖری، دستگیٖر، دستگیٖر سُنٛد چھُ یی۔ اَسہِ چھِ پَتہٕ پامہٕ دِوان لوٗکھ، دَپان، "ہے، یِم چھِ مۄنٛجہِ گوٗلے آز کھٮ۪وان۔" پوٚز تہِ چھُ۔ صحیح چھِ کِنہٕ؟ ہے، ؤنِو سا، یا نہ؟ أسۍ چھِ مۄنٛجہِ گوٗلۍ کھٮ۪تھ وَنان، وۄنۍ بَنیوس بہٕ، بَنیوس کُس تام بادشاہ۔ تۄہہِ چھا دھیان یَکُن؟ اگر کانٛہہ ازلے ولی تہِ آسہِ، تٔمِس چھَنہٕ توتہِ نٮ۪ماز معاف کِہیٖنۍ۔ مےٚ ووٚن نا، ہاں، یہِ اکھ جماعت چھُس نہٕ بہٕ مانان، بیٚیہِ ووٚنمو نا، تِمن کیٛاہ وَنان چھِ؟ مجذوٗب۔ ؤلین چھِ زٕ قٕسم۔ کٔژ قٕسم؟ ؤنِو سٲری۔ أکِس قٕسمس چھِ ونان سٲلِک۔ سردس چھِ زٕ قٕسم، اتھ چھِ پتہٕ واریاہ قٕسم، اتھ تہِ نیران قٕسمس قٕسم۔ سردس ونہٕ بہٕ زٕ قٕسم وقتہٕ کہِ لحاظ۔ أکِس چھِ ونان سٲلِک، ؤنِو سٲری۔ بیٚیِس جماعتس چھِ ونان قلندر۔ قلندر گٔے تِمے، یِم پننہِ پانہٕ نِش تہِ چھِ آسان گٔمٕتۍ کیٛاہ؟ بے خبر۔ یِمن کمِچ چھِ آسان خبر؟ صرف یار سٕنٛز خبر۔ مےٚ چھم صرف یار سٕنٛز خبر، مےٚ چھم صرف یار سٕنٛز خبر۔ یِم سٲلِک چھِ راہِ سلوٗکس پٮ۪ٹھ پکن وٲلۍ، یِم اتھ منزلٕکۍ مسافر چھِ، تِمن پرٛژھِو تُہۍ۔ تِم چھِ نبیَس ژھانڈان تہجدو سۭتۍ، تِم چھِ نبیَس ژھانڈان درودو سۭتۍ۔ ضمناً ونہٕ کتھ، وُنی یۄس کتھ کٔرٕم، حضرت جلال الدین سیوطی صاحب پرٛژھن، حضرت، ژےٚ وُچھتھن نبی 72 لٹہِ؟ فرمووُکھ، آ، مےٚ وُچھ۔ اتھ چھا حض تصدیق؟ آ، فرمووُکھ، بہٕ چھُس تصدیق کران، مےٚ وُچھ 72 لٹہِ۔ حضرت، یہِ وُچھا خواب منٛز کِنہٕ ننہِ وان؟ فرمووُکھ، نہ، خواب منٛز چھنہٕ کتھٕے، کٔژِ لٹہِ وُچھ مےٚ، ننہِ وان وُچھ مےٚ۔ حضرت، اسہِ تہِ آسہِ ضروٗر کانٛہہ بیک گراؤنڈ، ضروٗر آسہِ کتھ پٔتۍ کِنۍ کانٛہہ وجہ، ییٚمہِ وجہ سۭتۍ تۄہہِ یہِ ہر کانٛہہ نتہٕ کانٛہہ وجہ، ییٚمہِ سۭتۍ تۄہہِ یہِ دیٖدار بنیو۔ فرمووُکھ، وجہ چھِ واریاہ۔ مےٚ چھُنہٕ وَنٲنی۔ ؤنِو سٲری، وجہ چھِ۔ ؤلی تہِ چھُنہٕ بَنان اَکہِ چیٖز سۭتۍ کینٛہہ۔ أمِس چھُ پٮ۪وان گۄڈٕ ہَتہٕ گرٛٹہٕ نیرُن۔ کیٛاہ ؤنِو؟ ہَتہٕ گرٛٹہٕ نیرُن، پَتہٕ چھُ یہِ پیٖسِتھ نیران اورٕ۔ فرمووُکھ، اَتھ چھِ وجہ واریاہ۔ تُہۍ تہِ ؤنِو، اَتھ چھِ وجہ؟ خاص وجہ چھُ اَتھ، بہٕ چھُس حضوٗرن پٮ۪ٹھ کثرت سان درود پران۔ تۄہہِ چھا مےٚ کُن دھیان؟ گوٚو، یہِ چھُ عملہِ ہُنٛد وَنان اورٕ۔ خبر مےٚ کُن چھا دھیان؟ ییٚتہِ چھُوا؟ بلال حبشیَس چھُ نبی پرٛژھان صلی اللہ علیہ وسلم، بہٕ گوٚیوس معراجس۔ تُہۍ چھِو نہٕ وَنٲنی۔ شاباش، بہٕ گوٚیوس۔ پانس برونٛٹھ برونٛٹھ لوٚب مےٚ تَتہِ چانہِ بوٗٹٕچ ٹھسراوٕنۍ۔ کٲشِر پٲٹھۍ، ژٕ اوسُکھ برونٛٹھٕے ووتمُت معراجس۔ ژےٚ کۄس عمل چھے؟ ہے، ژٕ کیٛاہ چھُکھ کران؟ یہِ گوٚژھ نا دَپُن، بہٕ چھُسے نِندرٕ کران۔ بہٕ چھُس کیٛاہ اورٕ وَنان؟ حضرت، مےٚ حض چھُ اَتھ وجہ، بہٕ کیٛاہ چھُس اور ووتمُت منزلس۔ بہٕ حض چھُس ہر وضوٗ پتہٕ پران تحیۃ الوضوٗ چہِ زٕ رکٲژ۔ یہِ چھُ عمل وَنان اورٕ۔ تُہۍ تُلِو کُل، تُہۍ گٔیوٕ میانہِ وازٕ سۭتۍ بور۔ مےٚ چھَنہٕ پَے، نَتہٕ کھوٚتوٕ شرارت۔ مےٚ کُن چھا دھیان؟ تُہۍ تُلِو کُل اولیاہن ہٕنٛز سیٖرت اَتھس کٮ۪تھ۔ تُہۍ أنۍزیو سٲری تذکرۃ الاولیاء، پتہٕ پٔرۍزیو سُہ۔ تَلہٕ سا کُس کُس اَنہِ؟ سُہ چھُ صرف اونلی 200 روپیٖز اونلی۔ اَسہِ چھِ دارالشفاہس پٮ۪ٹھ مکتبس منٛز ایویلیبل، اگر کانٛہہ یِیو تہٕ بہٕ دِمو تَتہِ۔ آز چھِ جایہِ جایہِ، تُہۍ دٔپِو، مےٚ چھُ پننہِ دارالشفاہُک ایڈوَرٹایز کران، ہاں، کرٕ نا، مےٚ چھُ حق۔ تُہۍ گٔژھِو کُنہِ تہِ مکتبس منٛز، تَلہٕ سا کیٛاہ چھُ کِتابہِ ناو؟ نہ، ترٛیٚیہِ لٹہِ ؤنِو۔ بیٚیہِ ؤنِو۔ سُہ چھُ لیٚچھمٕژ فرید الدین عطارن۔ آز برونٛٹھ چھِ سۄ واریاہ پرٛٲنۍ کِتاب۔ تَتھ منٛز چھُ پرٛانٮ۪ن بُزرگن ہُنٛد ذِکِر۔ سری سقطی سُنٛد ذِکِر چھُ تَتھ منٛز رحمتہ اللہ علیہ۔ جنید بغدادی سُنٛد ذِکِر چھُ رحمتہ اللہ علیہ۔ معروف کرخی سُنٛد ذِکِر چھُ تَتھ منٛز۔ یِتھَے کٔنۍ چھُ ابو حنیفہ سُنٛد ذِکِر چھُ علیہ رحمہ و تحیہ۔ تَتھ منٛز چھُ اویس قرنی سُنٛد ذِکِر۔ بڑٮ۪ن بڑٮ۪ن اولیاء، کبار اولیاء ہُنٛد ذِکِر۔ تُہۍ تُلزیو سُہ، میانہِ کَتہِ چھُ خۄدا، پتہٕ کٔرۍزیو مےٚ فون۔ تُہۍ وٕچھزیو تِمو منٛز کٔمۍ چھَنہٕ نٮ۪مازٕے پٔرمٕژ۔ تِمو منٛز کُس چھُنہٕ روزدار روٗدمُت؟ تُہۍ ییٚلہِ تِہُنٛد پھِرِو نا ورُق، بہٕ چھُسو ییٚتٮ۪تھ وثوٗق سان دِوان بہٕ تۄہہِ گوٲہی، تَتہِ وٕچھُکھ ہر کانٛہہ ؤلی راتس راتس 200 رکٲژ، 300 رکٲژ نٮ۪ماز پران۔ ہر کانٛہہ، اکھ نہٕ، ہر کانٛہہ۔ ولی گوٚوُے سُے۔ ؤلیَس چھِ واریاہ نِشٲنی۔ ؤنِو سٲری، ؤلیَس چھِ۔ مےٚ چھَنہٕ سارے ییٚتہِ گٔنٛزراونہِ کینٛہہ، وقت گوٚو ژیر۔ اکھ خاص نِشٲنی چھِ راہِ سلوٗک کٮ۪ن مُسافِرن۔ الذین بذلوا جہدہم فی عبادت رب العالمین۔ یِم چھِ اللہ تعالیٰ سٕنٛدِس عبادتس منٛز زبردست جہد کران، مشقت کران، محنت کران۔ الذین بذلوا جہدہم فی عبادت رب العالمین۔ أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ نِندرٕ کران۔ أسۍ چھِ صرف بتہٕ کھٮ۪وان۔ لہذا دستگیٖر سٕنٛدیو مُریٖدو، بہٕ چھُس نہٕ دستگیٖر سُنٛدُے یوت وَنان کہِ تُہۍ تُلِو خواجہ معین الدین چشتی سٕنٛز سیٖرت اَتھس کٮ۪تھ۔ تِہِنٛدۍ مُریٖد فرماوان، تِم ٲسۍ راتس پران 30 سپارٕ قرآن، دۄہس پران 30 سپارٕ قرآن۔ یہِ اوس روزمرہ کا معموٗل، یہِ اوس، اَتھ وَنان چھِ أسۍ معمولاتِ اولیاء۔ ؤنِو سٲری، کیٛاہ وَنان چھِ؟ تُہۍ نہ چھِو نہٕ وَنٲنی۔ بٔڑۍ بٔڑۍ ؤنِو سا۔ بٔڑۍ ؤنِو زورٕ۔ محمودِ غزنوی اوس راتس 1 لچھ درود پران۔ کوتاہ؟ یِمن چیٖزن کیٛاہ وَنان چھِ؟ معاملات اولیاء۔ اَسہِ چھُ پھسومُت دُنیہکٮ۪ن لنگرن منٛز پان۔ زورٕ پھسومُت چھُ اَسہِ پان۔ أسۍ چھِ دۄہ کھۄتہٕ دۄہ، یا فرصتٕے نہٕ۔ اگر وۄنۍ ٲشناو تہِ چھِ کُنہِ ساتہٕ کران گرٛاو بٮ۪مار، ہے مےٚ ییٖزِ خبرِ، ہے فرصتٕے نہٕ۔ کٲم نہٕ کِہیٖنۍ تہٕ فرصتٕے نہٕ۔ یپٲرۍ دِوان بارو، یا کارٕے نہٕ۔ بیکٲری۔ تہٕ چھِنہٕ بوزٲنی۔ یپٲرۍ چھُ اخبارن پرٛٮ۪تھ دۄہ آسان، ہے کٔشیٖرِ منٛز چھِ صرف بے روزگٲری، ییٚتہِ چھُنہٕ کارٕے۔ یپٲرۍ کر ژٕ کٲنٛسہِ فون، ژٕ کیٛازِ آو نہٕ؟ فرصتٕے نہٕ۔ ہُپٲرۍ کارٕے نہٕ، یپٲرۍ فرصتٕے نہٕ۔ تیٚلہِ کتھ سۭتۍ چھُکھ ژٕ آوُر؟ عجیب معاملہ ہے۔ ہُپٲرۍ نہٕ کارٕے، یپٲرۍ نہٕ، تیٚلہِ کیٛاہ گوٚو یتھ؟ یہِ فرصت کیٛاہ گوٚو؟ سۄ کھیٚیہِ موبایلن، سۄ کھیٚیہِ انٹرنیٹن، سۄ کھیٚیہِ ٹی وی ین، سۄ کھیٚیہِ فیس بُکن۔ ییٚلہِ نہٕ ژےٚ ٲشناوس سُم چھے فرصت، صلہ رحمی سُم، ژےٚ کتہِ آسی نبیَس سُم فرصت؟ ژےٚ کتہِ چھے خۄدایس سُم فرصت؟ فرصت نکالو، دم چھُے غنیمت۔ فرصت نکالو، اللہ کے لیے فرصت نکالو، رسول اللہ کے لیے فرصت نکالو۔ میانہِ کنۍ چھُ خدا، قٲدری فٲض چھُو یی آز۔ یِم ییٚتہِ پٔرمٕتۍ آسٮ۪س گۄڈٕ، یِم ییٚتہِ، تیٚلہِ ٲسۍ أسۍ برونٛٹھ وَنان، یِم ییٚتہِ پٔرمٕتۍ۔ ییٚتہِ چھِ سٲری پٔرمٕتۍ۔ آز بنے اَن پَڑھ تہِ پٔرۍ۔ آز چھِ اَن پَڑھ زنان گرن منٛز، تِمن چھِ موبایل تِتھۍ تگان چلاوٕنۍ، یُس فیس بُک چلاوان۔ اللہ۔ نٮ۪مازِ سُم نہٕ۔ ہے، یور کُن آیا خبرٕ، فرصتٕے نہٕ۔ ہے، یپٲرۍ اخبارس دۄہے کارٕے نہٕ۔ ہُپٲرۍ کیٛاہ؟ یہِ چھُ جملہٕ کیٛاہ چھُ؟ عجیٖب کتھ کیٛاہ۔ أسۍ کھے کٔمۍ أسۍ؟ نِو ٹیکنالوجی۔ اَسہِ مٔشرو، اَسہِ مٔشرٲے معموٗلات۔ اَوَے چھِ أسۍ، مےٚ کٔر آز خبر، بہٕ گوس آز بدل پہلوَس کُن۔ خبر مےٚ کیٛاہ گوٚو، مےٚ کوٚر نہٕ آیے کریٖمَس ترجمہٕ تہِ کِہیٖنۍ۔ یہِ ما آسہِ پیٖر سٕنٛز زیٖر، یہِ ما آسہِ ضروٗرت۔ تُہۍ چھِوا مےٚ کُن دھیان؟ قطع کلٲمی معاف، بے ادبی معاف، یی آسہِ ضروٗرت۔ بدل کلامس، مطلب، مےٚ مون نہٕ غٲر کلام کینٛہہ، غٲر شرعی کینٛہہ۔ مےٚ کٔر نصیحت۔ خدا رسول گواہ صلی اللہ علیہ وسلم۔ دینی ایمانس پانس چھُس بہٕ یہِ نصیحت کران۔ بہٕ چھُس پانس ونان یہِ واز۔ چھِنا أسۍ آوٕرۍ؟ کتھ سۭتۍ؟ موبایلٕے یوت نہ چھُنہٕ، کتھ سۭتۍ گوٚمُت؟ مطلب، بدلی لوہ لنگرن سۭتۍ۔ تیٚلہِ ووٚن نہ قرآنن پوٚز، دوٚپُن، "وما هذه الحياة الدنيا إلا لهو ولعب۔" او لڑکو، او کوریو، او ٹک ٹاک والیو، یہِ چھو صرف کھیل تماشہٕ دُنیا، ییٚتہِ چھو ٲنٹھ وٹٕنۍ۔ وللآخرة خير للحيوان۔ یہِ ٹک ٹاک کھۄتہٕ، موبایلہٕ کھۄتہٕ چھُو بہتر ٲخرت سٔرِو، درود پٔرِو، نماز پٔرِو، قرآن پٔرِو، دُنیا پکنٲیِو تیوٗتاہ، یوٗتاہ دُنیا چھُو ضروٗرت، ٲخرت رٔٹِو تیوٗتاہ، یوٗتاہ ٲخرت چھُو ضروٗرت۔ قبرِ منٛز چھُ ساسہٕ بٔدین ؤرین بِہُن۔ مرنہٕ برونٛٹھٕے مر۔ موتوا قبل أن تموتوا۔ یہِ مےٚ تھوٚو تۄہہِ قسم۔ اگر نہٕ کٲنٛسہِ پونٛسہٕ آسن، بہٕ چھُس یتھ بٔری محفلہِ منٛز تۄہہِ وعدٕ دِوان، ییٚتی اڑٮ۪ن، أڑۍ کرن مےٚ فون، أڑۍ سوزن مےٚ اکاونٹ نمبر، بہٕ دِمہٕ تۄہہِ پونٛسہٕ۔ سٲری انن تذکرۃ الاولیاء۔ مےٚ دوٚپ نہ، بہٕ دِمہٕ پونٛسہٕ۔ وُنہِ تہِ أنِو نہ؟ کُس کُس اَنہِ؟ وۄنۍ ترٛٲیزیو نہٕ سٲری مے پٮ۪ٹھ کینٛہہ۔ یُتھ نہٕ آیِندٕ دِیِو یور یِنہٕ۔ بہٕ چھُس نہٕ بوٚڑ مۄہنیوٗ کانٛہہ، بوٚڑ مۄہنیوٗ چھُس بہٕ اَمے حِساب۔ دستگیٖر سُہ چھُس مٔریٖد، اَمے حِساب چھُس بوٚڑ مۄہنیوٗ۔ مےٚ کُن چھا دھیان؟ اگر، کیٛازِ بہٕ چھُس یَتھ تۄہہِ جوانَن یَژھان یہِ ہاوُن، تُہۍ وٕچھِو بُزرگَن ہٕنٛز حیات، حیاتِ طیبہ کیٛاہ چھُ۔ دستگیٖر سُنٛد حیاتِ طیبہ چھُ، سُہ چھُ دۄہَس روزدار، راتَس چھُ شب بیدار۔ محبوب العالم سُنٛد حیاتِ طیبہ چھُ۔ بابا داؤد خاکی فرماوان، پیٖرِ کٲمِل اوس اکھ ذِکِر کران، تتھ چھِ ونان حبسِ دم۔ کالہٕ ٲسۍ شاہ کران بنٛد، تہجد وِزِ اوسُس بٕے کران آلو، حضرت، تہجد ووت، ؤتھِو تہجد پٔرِو۔ پتہٕ ٲسۍ گۄڈٕنیُک شاہ تراوان تہجدس یلہٕ۔ اتھ چھِ ونان معمولاتِ، تُہۍ نہ چھِو نہٕ ونٲنی۔ بولیے نا، کیٛاہ ونان؟ ییٚتہِ گٔے فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، ییٚمہِ سٕنٛدِ ڈُپٹہٕ سۭتۍ، عملہِ سۭتۍ چھَنہٕ کَتھٕے، ییٚمہِ سٕنٛدِ ڈُپٹہٕ کہِ وسیٖلہٕ خبر کۭتیٛاہ اُمتی گژھن نارِ جہنم منٛز آزاد۔ سۄ ٲس پُمرِ شریٖفس منٛز زٕ رکٲژ نٮ۪مٲژ راتہٕ نفل پران، مگر کِژھ زٕ؟ کالہٕ ٲس لاگان، صُبحس ٲس سلام پھِران۔ گۄڈٕنِچ رکٲژ منٛز ٲس 15 پارٕ پران، دوٚیمہِ رکٲژ منٛز ٲس 15 پارٕ پران۔ ؤنۍ تو پننٮ۪ن ماجٮ۪ن، کورٮ۪ن، بیٚنٮ۪ن، أسۍ مرد چھِ توتہِ مٔنٛزۍ مٔنٛزۍ وقت أسۍ پران، تِم چھِ بالکلٕے تھُنی۔ میون واز ما گوٚو تہٕ شرارت لایق؟ مےٚ کُن چھُوا دھیان؟ عملی کٔرِو کینٛہہ۔ یہِ دستگیٖر، چوٗنٛکہِ وۄنۍ کرٕ بہٕ واز شروٗع۔ دستگیٖر سٕنٛز تعلیٖم کیٛاہ چھِ؟ دستگیٖر سٕنٛدۍ تعلیٖمات کیٛاہ چھِ؟ تیٚلہِ لگن تتھ بیٚیہِ 2 گٲنٛٹہٕ۔ تۄہہِ ووٚن مےٚ اوے، تُہۍ أنِو تذکرۃ الاولیاء۔ کُس کُس انہِ؟ أنِو نہ کِہیٖنۍ؟ وعدٕ کٔرِو مےٚ سۭتۍ۔ پتہٕ پٔرِو ورق بہ ورق۔ کُس کُس پرِ؟ آسیا سٲری پٔرمٕتۍ؟ پتہٕ وٕچھِو معمولات اولیاء کیٛاہ چھُ، تتھ منٛز گژھیو حٲران۔ اَسہِ چھِ پانٛژھ وقت گۄبان، تِم چھِ 300-300 رۄپیَس نفل پران۔ اَسہِ چھُ اکھ رکوع قرآنُک گۄبان، پرٛٮ۪تھ دۄہ 30-30 سپارٕ تلاوت کران۔ اَسہِ چھُ 10 درود نمازِ پتہٕ گۄبان۔ تُہۍ وٕچھِو تِمن معمولاتن منٛز، تِم آسان کم سے کم راتس 1200-1200 درود پران۔ بیٚیہِ دُنیا تہِ چلاوان۔ وٕچھتو سون پیٖر، ہے، 300 رکوس راتس نماز، 30 سپارٕ تلاوت، دۄہس کاربار بغداد پٮ۪ٹھ یمن۔ جمعہ دۄہ اوس 300 دینارن ہُنٛد جُبہٕ تمہِ دۄہ لٲگِتھ آسان۔ جمعہ ٲسۍ مۄکلاوان پٔرِتھ، أتی ٲسۍ کران خٲرات، نَیہِ جمعہ اوس آسان نوٚو لٲگِتھ۔ ژور آسہٕ خاندارنہِ، ژٕ چھُکھ نہٕ أکِس پوشان۔ ژٕ چھُکھ دَپان أکسٕے موٗج، ہے عیالا، ژےٚ یوت چھُے، بیٚیہِ چھا کٲنٛسہِ؟ مےٚ یوت چھُ، بیٚیہِ چھا کٲنٛسہِ؟ ژور آسہٕ خاندارنہِ۔ تۄہہِ چھا ییٚتہِ؟ ژےٚ کٔژ شُرۍ چھی؟ زٕ، ہم دو ہمارے دو۔ 51 شُرۍ ٲسی پیٖرس۔ ژےٚ چھُے نہٕ ہٮ۪کتھٕے۔ خبر ژےٚ کیٛاہ گوٚو ہٮ۪کتھٕے؟ ژےٚ چھے نہٕ فرصتٕے۔ تُہۍ چھِوا مےٚ کُن دھیان؟ نہ چھِ اَسہِ ہٮ۪کتھ۔ أزکٮ۪ن لٔڑکن نہ چھِ ہٮ۪کتھ، نہ چھِ فرصت۔ نہ چھُ کار، نہ چھِ فرصت۔ وۄنۍ کوٚت گژھو أسۍ؟ تُہۍ چھِوا مےٚ کُن دھیان؟ نہ چھِ کار۔ تُہۍ چھِو نا اخبارس دۄہے وٕچھان؟ بہٕ کرٕ اخبار والٮ۪ن گُزٲرِش میٖڈیا کہِ تھرٛوٗ، أزکہِ پٮ۪ٹھ لیکھن یِم جملہٕ تہِ۔ ییٚتہِ ہسا چھےٚ بیکٲری، مگر فرصت تہِ چھَم نہٕ کٲنٛسہِ۔ اَسہِ چھِنہٕ فرصت۔ عجیٖب لوگ ہیں۔ أمِس کِتھ کٔنۍ ٲس فرصت؟ ژور خاندارنہِ اوس پالان۔ چون نبی، میون نبی، یُس کُل کائناتُک نظام چھُ چلاوان، اوس تہِ چلاوان، چھُ تہِ چلاوان، وُنہِ تہِ بٲطنس منٛز۔ ییٚمِس اتھس کٮ۪تھ خۄدایَن دِژ تمام خزانن ہٕنٛز کُنٛزٕ۔ کہن خاندارنٮ۪ن پالان۔ ظٲہری، ظٲہری۔ 1,24,000 سَمیو تقریباً کم و بیش پتہٕ سُہ۔ تہٕ 1,24,000 صحابہٕ صٲبن سۭتۍ ڈیٖل کران، جہاد تہِ کران، تلاوت تہِ کران، راتس تیٖتۍ نفل پران، پایہِ مبارکن ورم کھسان، تجارت تہِ کران، تیٖر تہِ رچھان، جہاد تہِ کران، نماز تہِ پرناوان، امامت تہِ پانے، خطیب تہِ پانے، تجارت تہِ پانے، خاندارنہِ تہِ پانے پالان، عیال تہِ پانے، ہمساے تہِ پانے، رشتہٕ دار تہِ پانے، جہاد تہِ پانے، تلاوت تہِ پانے، دین تہِ پانے، دُنیا تہِ پانے۔ ژےٚ اوسُے یِہوٚے تعلیٖم ووٚنمُت قرآنن، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔" ژےٚ چھُے نہ کار، نہ چھے فرصت۔ ہے وَلہٕ ہے رۄپیہِ 100 دِتا یا۔ دِ سا دارالعلومس رۄپیہِ 100۔ بہٕ حظ چھُس بیکار قرآنس پتہٕ۔ مےٚ نہ حظ چھُنہٕ خۄدایس پتہٕ پونٛسہٕ، مےٚ حظ چھُ نیٚچوٗ تہِ بیکار، کوٗر تہِ بیکار، پانہٕ پٔرِتھ لیکھِتھ حظ بیکار۔ اَسا وَلہٕ دارالشفاہس دیٖزِ پگاہ 3 دۄہن دیٖزِ تور، اَسہِ چھُ بٹوارِ دۄہ آسان تَتہِ اجتماع، تور ییٖزِ۔ ہے مےٚ کَتہِ حظ چھِ فرصت؟ تۄہہِ چھُنہٕ تَران فِکرِ۔ ہوٚتیُن تہِ دی نہٕ کِہیٖنۍ۔ فرصت تہِ چھِس نہٕ کِہیٖنۍ۔ عجیٖب معاملہ۔ گوٚو کوٚت؟ ژےٚ چھُے نبی ذِمہٕ دار، مےٚ چھُ نبی ذِمہٕ دار، قرآن ذِمہٕ دار، خدا ذِمہٕ دار۔ اللہ تعالیٰ فرماوان، "ومن یتق اللہ"، یُس خۄدایَس کھوژِ، سٲری ؤنِو، یُس خۄدایَس، تٔمِس سوزٕ بہٕ تِمو وَتو رِزِق، یِمو وَتو نہٕ وہمہٕ گُمانٕے آسٮ۪س۔ ژےٚ سوزی خۄدا تیوٗت رِزِق، ژٕ کھٮ۪وہَکھ باقٕے تہِ۔ ژےٚ ترٛووُتھ خوفِ خۄداے تہِ، شرمِ نبی تہِ۔ یہِ چھُنہ بے خوف أسۍ گٔمٕتۍ، أسۍ چھِنہٕ نٮ۪مازٕے پران۔ مُسلمانس گژھِ لرزٕ وۄتھُن بانگہِ وِزِ۔ شاہ ولایت کرم اللہ تعالیٰ وجہہ فرماوان، یُتھُے بٲنگۍ سٕنٛز مےٚ آلو اوس گژھان، اللہ اکبر، مےٚ اوس پان کانپان۔ حضرت، تۄہہِ کیٛازِ اوسوٕ کانپان؟ فرماوان ٲسۍ، مےٚ گٔژھ تگٕنۍ أمِس احکم الحاکمیٖنس برونٛٹھ کنہِ حٲضری دِنۍ۔ لہذا أزیُک بیان، یہِ آسہِ گوٚبُے پنہٕ اَڑٮ۪ن گوٚمُت۔ اَسہِ گژھِ نا ہُے آسُن، مطلب، لایہِ سُہ، نایہِ، وایہِ، پتہٕ ٹایہِ، پتہٕ زِندس مۄردٕ۔ بہٕ چھُس تَمیُک تہِ قٲیِل۔ بہٕ چھُسکھ مجذوٗبیت تہِ مانان۔ بہٕ چھُس سورُے، بہٕ چھُس مانان۔ مگر یہِ وٕنکیٚس وقتٕچ چھےٚ ضروٗرت۔ یی چھےٚ نا؟ تُہۍ چھِو نہٕ وَنٲنی۔ خۄداے سٕنٛدِ خٲطرٕ کٔڑِو ٹایم۔ رسول کریم سٕنٛدِ خٲطرٕ کٔڑِو ٹایم۔ نِندرِ ژٔٹِو أڑہن۔ یِمن دُنیہکٮ۪ن لوہ لنگرن ژٔٹِو أڑہن۔ اگر نہٕ تُہۍ ژٔٹِو جلد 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 جلد، زندگی چھِ مۄکلان مۄکلان۔ پتہٕ دٔپِو تُہۍ، وۄنۍ کرٕ ہا بہٕ، پتہٕ آسہِ فرصت۔ شاباش، پتہٕ آسہِ، کار آسہِ نہٕ کِہیٖنۍ۔ کارس لگہِ قُلُف۔ وٕنکٮ۪س چھُے کار تہِ تہٕ فرصت تہِ۔ وٕنکٮ۪س چھُے غنیمت۔ وۄتھ کر کوٗشش، وۄتھ کر ہمت۔ ہمت مرداں، مدد خدا۔ وۄتھ پر تذکرۃ الاولیاء۔ وۄتھ یہِ دستگیرن کوٚر، وۄتھ کر تی۔ یہِ دستگیرن ووٚن، وۄتھ کر تی۔ ژٕ وٕچھ، ژٕ پھلکھ تہٕ پھوٗلکھ ییٚتہِ تہِ، وتہِ تہِ، تتہِ تہِ، ییٚتہِ تہِ کری خدا آباد۔ تِکیازِ دستگیر سٕنٛز وتھ چھے، یِہوٚے چھے واتان رسول کریمس تام۔ دستگیر سٕنٛز وتھ چھے، یِہوٚے چھے رسول کریمس پٮ۪ٹھ واتان خدایس تام۔ اسہِ چھُنہٕ دستگیرس سۭتۍ کانٛہہ زٔمیٖن مِلوان، کانٛہہ لینے دینے۔ اگر لینے دینے چھُ، دستگیر چھُے سُے موج چاوان، دستگیر چھُے سُے وتھ ہاوان، دستگیر چھُے سُے درس دِوان، ییٚمہِ درسہٕ سۭتۍ تتھ مُدعاہس واتکھ ژٕ، ییٚمہِ مُدعا خٲطرٕ خداین ژٕ پٲدٕ کوٚرنکھ۔ وما خلقت الجن والانس الا لیعبدون، لأنه تفسیر الا لیعرفون۔ ژٕ بنکھ عٲرف، ژٕ بنکھ مسلمان، ژٕ بنکھ ایمان وول، ژےٚ بنی خدا مہربان، نبی مہربان، ژےٚ گژھی دیٖن بہتر، دُنیا بہتر، اگر ژٕ رٹکھ طریٖقہ شاہ جیلان رضی اللہ تعالیٰ عنہ۔ چونکہ مےٚ کوٚر نہٕ آز ترجمہٕ کُنہِ، نہ کوٚرُم کانٛہہ، تہٕ بہٕ گوس کیٛاہ تام بدل طرفس۔ ییٚتہِ آسہِ ضروٗرت۔ گوٚو ما گوٚو؟ غلط ما گوٚو؟ پٔروا وۄنۍ نٮ۪ماز؟ کُس کُس؟ تذکرۃ الاولیاء کُس کُس انہِ؟ پتہٕ پٔروا؟ أڑۍ چھِنہٕ انان، پتہٕ تھاوان گرِ شووس۔ ہاوا، وٕچھ مےٚ کۭژاہ چھِ کِتاب۔ آز چھِ کھالان مولوی یتھ فیس بُکس، مےٚ چھِ 4 لچھن کِتاب۔ أمۍ آسان 4 رۄپین نہٕ آسان پرِمٕژ۔ یتھ بنیو سٲرسٕے رہ گئی رسمِ اذان۔ چھا؟ یِم رسم ترٲیِو، حقیقت حالس کُن یِیِو، حقیقت حالس کُن یِیِو۔ اولیاء ہُنٛد دۄہ مناوُن، دستگیر سُنٛد دۄہ مناوُن چھُ یی۔ مۄنٛجہِ گُلۍ گٔے پوٚز، بہٕ چھُس مۄنٛجہِ گُلۍ تہِ مانان، بہٕ چھُس مۄنٛجہِ گُلٮ۪ن مونہِ کران، بہٕ چھُس دَپان، یہِ چھُ توبرُک۔ یہِ تُہۍ بہٕ چھُس تِمو مولویو منٛز، نعوذ باللہ۔ بہٕ چھُس مسالہٕ، اگر دستگیر سُنٛد ناو مےٚ اَنہِ کانٛہہ، مخدوم صٲبنہِ ہیٚرِ پٮ۪ٹھ اَنہِ مسالہٕ، حالانکہ سُہ ہے ہُمِس کٔمِس مسالہٕ وٲلِس، خدا کی قسم کھٮ۪نہٕ برونٛٹھ کَرَس بہٕ ژور مۄنہِ، بہٕ دَپہٕ، یہِ چھُ دستگیر، بہٕ دَپہٕ، یہِ چھُ مخدوم صٲبنہِ ہیٚرِ ہُنٛد مسالہٕ۔ بہٕ چھُس تہِ تہِ مانَن وول، مگر ہۄہَن، گۄڈٕ چھُس بہٕ ہۄہَن وَنان۔ خبر صحیح چھا کِنہٕ غلط؟ مےٚ اوسا مسالَے پَرُن کِنہٕ مےٚ ٲس نٮ۪ماز پَرٕنۍ؟ نہ، نہ، دَپ، ژےٚ اوسُے نٮ۪ماز تہِ پَرٕنۍ، مسالہٕ تہِ پَر۔ أسۍ کھٮ۪مو مسالہٕ تہِ، مگر گۄڈٕ کیٛاہ پَرو؟ کُس کُس؟ کُس کُس، کُس کُس؟ ییٚلہِ تُہۍ تذکرۃ الاولیاء پٔرِو، تۄہہِ گژھن أچھ یَلہٕ۔ تُہۍ وٕچھِو پَتہٕ پانَے کَرُن کیٛاہ چھُ، أسۍ کیٛاہ چھِ کَران۔ تۄہہِ چھا مےٚ کُن دھیان؟ یہِ نہٕ بہٕ ییٚلہِ بیٚیہِ دۄہ یِم یور، تُہۍ ؤنِو مےٚ یہِ جملہٕ بہٕ مانہٕ نہٕ کینٛہہ۔ تَمہِ دۄہ کیٛاہ ؤنِو مےٚ تُہۍ؟ تُہۍ دٔپِو، فرصت تہِ چھےٚ، کار تہِ چھُ۔ انشاءاللہ۔ چھا ٹھیٖک؟ یہِ نہٕ بہٕ یہِ بوزٕ، نہ چھُ کار۔ تَمہِ دۄہ کیٛاہ ؤنِو تُہۍ؟ کار تہِ چھُ۔ بوٚڑ کار کُس چھُ؟ نٮ۪ماز۔ اَمہِ کھۄتہٕ بوٚڑ کار کُس چھُ؟ ؤنِو سا سٲری۔ زٔمیٖندٲری گٔے پوٚز، مگر خۄداے سٕنٛدِ کار کھۄتہٕ بوٚڑ کار کُس چھُ؟ بوٚڑ کار چھُ نبیَس پٮ۪ٹھ پَرٕنۍ دروٗد۔ چھُ کارِ اعظم۔ باقی کار تہِ کٔرِو، مگر رٕتۍ کار۔ سیاہ کار نہٕ۔ خدایا، اَسہِ دِ عمل کرنُک توفیق۔ بہٕ گوس بدل کتھ تام طرفس، صحیح طرفس چھُس نہٕ۔ اگر کُنہِ جایہِ آسہِ وننس منٛز، بولنس منٛز کُنہِ جایہِ کینٛہہ کم و بیش، تتھ چھُس معذرت خواہ۔ تہٕ نصیحت آموز کتھٕ ؤنِم اوے، نصیحت یِم کلام ؤنِم اوے، کٲنٛسہِ ما شرٛپہِ دِلس۔ موبایل کرنٲیِم اوے بنٛد۔ بہٕ چھُس پرٛٮ۪تھ کُنہِ جایہِ کرناوان، بہٕ زانہٕ یِم، بہٕ چھُس نہٕ یِمن سۭتۍ، مطلب، مےٚ چھُنہٕ پسنٛدٕے۔ باقٕے چھُنہٕ کِہیٖنۍ، مےٚ چھُنہٕ پسنٛدٕے۔ اگر تُہۍ ہُہ ویٖڈیو کیمرہ لٲگِو، تتھ چھُس بہٕ، مطلب، تتھ سُہ لٲگِو۔ یتھ چھِ واریاہ وجوہات، یتھ بنے سیاست وۄنۍ دیٖنس۔ دیٖن اوس دیٖن برائے عبادت، ؤنِو سٲری، کیٛاہ اوس؟ دیٖن چھُ دیٖن برائے، یتھ بنووُکھ دیٖن، دیٖن برائے سیاست۔ بہٕ چھُس نہٕ تَتھ سۭتۍ، أسۍ چھِنہٕ سیاستس سۭتۍ، أسۍ چھِ أکسٕے ریاستس سۭتۍ، سُہ گوٚو غوث الاعظمس سۭتۍ، محمد عربیَس سۭتۍ۔ مےٚ کُن چھا دھیان؟ نماز پٔرۍتو، رٕتۍ بٔنِو، سُلہِ ؤتھِو، تہجد پٔرِو۔ کُس کُس کرِ؟ دستگیٖر سٕنٛز یُس تعلیٖمات چھِ، تِم اپنٲیِو۔ پتہٕ اگر پٔرِو تہِ یا شیخ سید عبدالقادر، پتہٕ دی دستگیٖر ضروٗر۔ دستگیٖر کٔرِن دستگیٖری یتھ جماعتس۔ اسہِ کٔرِن خۄدا تِہنٛدِس نوٗرٲنی، عرفٲنی، ظٲہری، بٲطنی، علمی، عملی فیض برکتس امیدوار۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ بیٚیہِ ما چھُ کینٛہہ پرُن؟ تہٕ مےٚ تھوٚومو سورُے بقایت۔ از گوس بہٕ بدل نصیحت کُن، نہ پوٚر مےٚ آیتس ترجمہٕ، بہٕ کرٕے نہٕ، تِکیازِ یہِ گژھِ نوٚو مضموٗن کھڑا۔ اتھ روٗد یار زندہ، مےٚ کُن چھا دھیان؟ یار زندہ صحبت۔ نہ، وۄنۍ چھُ، مےٚ مۄکلومو پٔرِتھ، 8 بجہِ چھَنہ نٮ۪ماز، تِم بجے ییٚکیٛاہ۔ بیٚیہِ چھا کینٛہہ پَرُن؟ أسۍ پَرو گۄڈٕ نٮ۪ماز، سلام پَرو نٮ۪ماز پٔرِتھ، تِکیٛازِ وعدٕ گژھِ برابر۔ یِمن جلدی چھِ، دوٗرِکۍ چھِ، تِم نیرن، یِم لولہٕ وٲلۍ چھِ، تِم بیٚہن تہٕ پَرن سلام۔ وۄنۍ تہِ پٔرِو بانگ۔